أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. شب شہادت امام حسن عسکری علیہ الصلوۃ والسلام، یتھ شبس منٛز چھُ تعزیہ دار پانہٕ امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ أسۍ چھِ ییٚتنَس جمع گٔمٕتۍ ذِکرِ امام حسن عسکری، تہٕ بیٚیہِ دِمو تسلی امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ تہٕ دوٚیِم چیٖز یُس أزکِس شبس منٛز چھُ، یِم اول محرم پٮ۪ٹھٕ شب تہٕ روز أسۍ گُزاران چھِ، عزادٲری کران سید الشہداء علیہ الصلوۃ والسلامس، تِم چھِ ییٚتہِ، یعنی اَسہِ یَتھ ہندوستان و پٲکِستان و کٔشیٖر، یِمن منٛز چھِ یہِ آز تانۍ آسان جٲری، یعنی شبِ 8مِس ربیع الاولس تانۍ۔ تہٕ 8مہِ ربیع الاول چھِ أسۍ امہِ عزادٲری ہٕنٛدِ موسمہٕ منٛز نیران، امہِ عزادٲری ہٕنٛدِ شکلہِ تغیٖر دِوان، تہٕ یِم اسہِ نِشٲنی چھِ آسان عزادٲری ہٕنٛزٕ، تِمن نِشٲنِین چھِ أسۍ وارٕ وارٕ بنٛد تھاوان۔ تہٕ اکھ رسمی طور یِم دۄہ تہٕ شب اسہِ عزادٲری ہٕنٛدۍ چھِ، یِم چھِ اختتام گژھان۔ باقین مُلکن منٛز چھِ اولِ ربیع الاول پٮ۪ٹھے عزادٲری ہٕنٛدۍ یِم تہِ پروگرام آسان، تِم چھِ اختتام گژھان۔ تہٕ یِتھ کٔنۍ تۄہہِ تہِ وٕنکیٚس سوشل میڈیا کہِ ذٔریعہٕ وٕچھان چھِو، یِم حرمِ امام حسین علیہ الصلوۃ والسلام، یِمن محرمہٕ کٮ۪ن دۄہن اکھ خاص کیفیت یۄس تتہِ آسان چھِ، تمہِ لایٹہِ رٔنٛگۍ، تِمو بینرو حسابہٕ، اولِ ربیع الاول یُتھُے یِوان چھُ، شبِ اولِ ربیع الاول، تِم چھِ تبدیٖل گژھان۔ یِم رٮ۪تھ، یِم 2 رٮ۪تھ تہٕ 8 دۄہ، یِم اَسہِ در عزائے سید الشہداء گُزٲرۍ، خداوندِ متعال تھٲیِن أمِس سٲنۍ یہِ عزادٲری قبوٗل۔ تہٕ اَسہِ کٔرِن با عزاداران و شیعیان ابا عبداللہ منٛز مشہوٗر۔ یہِ چھُ اکھ فصلہ گُزور اَسہِ، یَتھ منٛز اَسہِ کثرتاً مُختٔلِف طریٖقو ذِکِر کٔر اَکہِ تَمہِ اِنقلابٕچ، اَکہِ تَمہِ واقعٕچ، ییٚمۍ نہ تاریٖخِ اِنسٲنیت، تاریٖخِ اِسلامَس، بلکہِ تاریٖخِ اِنسٲنیتَس پٮ۪ٹھ اَکھ اثر پَنُن ترٛوو۔ تہٕ یہِ بَنیو تاریٖخِ اِسلامَس منٛز اَکھ ٹٔرنِنٛگ پویِنٛٹ اَکھ۔ تہٕ أمۍ اِنقلابَن دِتۍ اِنسٲنیتَس تہٕ پرٛٮ۪تھ أکِس اِنسانَس تِم کَہوَٹ، یِمو کَہوَٹ کیو ذٔریعہٕ سُہ ہیٚکہِ پَرزٕنٲیِتھ حق کیٛاہ چھُ تہٕ بٲطِل کیٛاہ چھُ۔ تہٕ اَمہِ جنٛگُک، اَمہِ عاشوٗرُک، اَمہِ قۄربٲنی ہُنٛد، اَمہِ ایٖثارُک مقصد کیٛاہ اوس؟ تہٕ یہِ چھُ وٲحِد اِمام اَسہِ، ییٚمہِ سٕنٛز أسۍ عزادٲری ییٖتِس کالَس چھِ کَران۔ 12 اِمامو منٛز 11 یِم منٛز شہیٖد چھِ، کٲنٛسہِ اِمام سٕنٛز عزادٲری چھَنہٕ ییٖژاہ طوٗلٲنی کینٛہہ، ییٖژاہ اِمام حسین علیہ الصلوۃ والسلام سٕنٛز۔ یہِ مکتبہ سید الشہداء یُس احیا کران چھُ اسلامِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس، اتھ چھِ پنٕنۍ اہمیت۔ اما وننُک غرض چھُ مےٚ یہِ کہِ چوٗنٛکہِ آز چھُ شبِ شہادت فرزند امام حسین علیہ السلام، حضرت امام حسن عسکری، یِم واریاہ کم وٲنٛسہِ منٛز ییٚمہِ دُنیا گٔے۔ اسہِ چھُ تاریخ ونان امامو منٛزٕ امام جواد علیہ الصلوۃ والسلام چھِ شہید گژھان 25 وُہٕرۍ۔ تِہنٛز سِنہِ مبارک چھُ آسان 25 وُہُر۔ تِم چھِ 8 وُہٕرۍ بنان امام۔ امام حسن عسکری علیہ الصلوۃ والسلام، یِم چھِ 28 وُہٕرۍ گژھان شہید۔ یِہنٛز امامت چھِ 6 ؤرین، زیادٕ کالس چھنہٕ یِہنٛز امامت کینٛہہ۔ یِم چھِ یِم امام ہادی علیہ السلامس سۭتۍ، پننِس بابہٕ صٲبس سۭتۍ متولد چھِ یِم 232 ہجری مدینس منٛز، یِہُنٛد تولد چھُ تتنس۔ پتہٕ ییٚلہِ خلیفہ عباسی امام ہادی علیہ السلامس اور سامرا چھُ بُلاوان، یِم چھِ آسان ہمراہ پننِس بابہٕ صٲبس، تہٕ یِم چھِ تقریباً 20-27 ؤری گُزاران، تقریباً 20 ؤری کم و بیش پننِس بابس سۭتۍ اتھ جایہِ، یتھ جایہِ ناو چھُ سامرا، سر من رآ، یُس اکھا وٕچھِ سُہ چھُ خۄشحال گژھان۔ یہِ چھُ اکھ نوٚو شہرا بسومُت۔ اتھ منٛز چھِ زیادٕ تُرکۍ بسان۔ خلیفہ عباسیو چھُ چارٕ کوٚرمُت پننہِ خٲطرٕ، چوٗنٛکہِ تِمن یۄس اکھ لشکر ٲس عربن ہٕنٛز، بیٛاکھ لشکر ٲس تُرکن ہٕنٛز یا غیر عربن ہٕنٛز۔ عربن تہٕ غیر عربن ٲس نہٕ پانہٕ ؤنۍ نِبان کِہیٖنۍ۔ ہُمن اوس پنُن طریٖقہٕ روزنُک، یِمن اوس پنُن طریٖقہٕ۔ بغدادس منٛز گوٚو اُتھل پُتھل۔ پتہٕ کوٚر یِمو اکھ چارٕ اتھ یہِ کہِ أسۍ سا بساوو شہرٕے اکھ نوٚو، یتھ شہرس منٛز أسۍ غٲر عرب لشکر تھاوون، بیٚیہِ گژھن توکُن۔ تہٕ کم وقتس منٛز گوٚو پایہِ تخت سامراہس منٛز تبدیل۔ امام عسکری، أسۍ چھِنہٕ یِتھَے کٔنۍ، أسۍ چھِ أمِس امام علیہ السلامس ونان امام عسکری۔ یِم چھِ زٕ امام یِمن لقب چھُ عسکری۔ اکھ چھُ امام ہادی علیہ السلام، بیٚیہِ چھُ امام حسن عسکرین۔ زٕ عسکر، تِم نفر یِم لشکرِ منٛز روٗزِتھ ٲسمٕتۍ، یِمو زندگی پنٕنۍ کٔرمٕژ چھِ لشکرِ منٛز، أکِس تتھ علاقس منٛز ییٚتہِ لشکر بسان ٲس، یہِ کیمپ اکھ۔ بہٕ چھُس یہِ مثال دِوان، امہِ برونٛٹھ تہِ ما آسہِ مےٚ ییٚتہِ ووٚنمُت، اَسہِ چھُ یِم، اکھ گوٚو یہِ آرمی کیمپ یِم آسان چھِ لۄکٕٹۍ لۄکٕٹۍ، یِم نہٕ، مثلاً بادام باغ، مثلاً اُدھم پوٗر، اَتہِ چھُ یہِ بوٚڑ کیمپ۔ یہِ کیمپ چھُ آسان ہتہٕ بٔدِس کِلوٗمیٖٹرَس پٮ۪ٹھ یا ہتہٕ بٔدٮ۪ن کنالن پٮ۪ٹھ آسان چھُ یہِ۔ یہِ چھُ اکھ شہر ہیوٗ آسان۔ یہِ چھُ آسان حکوٗمت خٲطرٕ مطمئن جاے، چوٗنٛکہِ اَتہِ چھِ آسان لشکر بِہِتھ۔ لشکر چھُ عموٗماً آسان حکوٗمتس وفادار تریٖن آرگن پننہِ امہِ حکوٗمتُک۔ یُس تہِ دُشمن نہ مارُن آسہِ، نہ جلایہِ وطن کرُن آسہِ، مگر 24 گٲنٛٹہٕ آسہِ تحتِ نظر تھاوُن، تٔمِس چھِ بہتریٖن جاے أتھۍ کیمپس منٛز مکان دیُن، سُہ روزِ أتی۔ چوٗنٛکہِ یہِ اوس اکھ شہر ہیوٗ لۄکُٹ اکھ۔ امام ہادی علیہ السلام أنِکھ، تھٲیِکھ اَتہِ۔ أتھۍ گرس منٛز روٗدۍ امام حسن عسکری۔ یِم دۄشوے روٗدۍ اتھ لشکرِ منٛز، لذا پیوٚو یِمن ناو، تھووُکھ یِمن لقب عسکری، امام ہادی تہِ تہٕ امام حسن عسکری علیہ السلام۔ یُس آز حرم شریف چھُ، خۄدا کٔرِنۍ اَسہِ سارنٕے 14 معصوٗمن ہٕنٛز زیارت نصیٖب۔ سامرا یِم گٔمٕتۍ آسن، تِمن آسہِ پتہ، یُس حرم چھُ، یہِ چھُ در واقع گرٕ امام ہادی سُنٛد علیہ الصلوۃ والسلام۔ أتھۍ گرس منٛز چھِ دفن امام ہادی علیہ السلام تہِ، امام حسن عسکری علیہ السلام تہِ، مادر گرامی امام زمان نرجس خاتون سلام اللہ علیہا، بیٚیہِ پۄپھ امام زمان عجل اللہ تعالیٰ فرجہ الشریف حکیمہ خاتون۔ اتھ چھُ ضریح واریاہ بوٚڑ، ژور قبرٕ چھِ اتھ منٛز۔ أتی چھِ سۄ جاے ییٚتنس غیب گوٚو امام زمان عجل اللہ تعالیٰ فرجہ۔ یہِ چھُ یِمن مکان، یہِ چھُ ییٚتنَس یِم لسان بسان ٲسۍ۔ اتنس تریو تۄہہِ یہِ تہِ فکرِ کہِ چوٗنٛکہِ یہِ چھُ وٕچھُن دیٖدگاہ سٲنۍ، أسۍ کمہِ طریٖقہٕ وٕچھو یِمن چیٖزن۔ یہِ تریو تۄہہِ فکرِ کہِ اَسہِ اگر مثلاً یتھ علاقس منٛز اگر وۄپر کانٛہہ یی، پتہٕ اگر سُہ مرِ، تُہۍ وُڈرٲوُن سُہ گرِ کِنہٕ تُہۍ دِیِو تٔمِس مقبر؟ زٕے صوٗرتہٕ، یا آسہِ تٔمۍ مقبر ہیوٚتمُت مٔلۍ، سُہ یی یور، مےٚ ہسا چھُ ییٚتہِ لَسُن بَسُن، بِلاخرے ہمیشہِ چھُم نہٕ یَتھ دُنیاہَس منٛز روزُن، مےٚ چھُ اَکہِ لَٹہِ مَرُن، مےٚ گژھِ قبرٕ وار، ییٚتہِ آسہِ گامُک مقبرٕ، یہِ کَرِ یِمَن سۭتۍ کیٛاہ آسہِ کَرُن، یِمَن دَپہِ میٛانہِ خٲطرٕ تہِ تھٲیزیو قبر، مےٚ ہسا گوٚو حصہٕ یہِ، میٛٲنۍ یِم وۄنۍ یِم اولاد چھِ، یِم ٲسۍ ییٚتہِ وۄنۍ لَسان بَسان چھِ، أسۍ گژھو دفن کَرٕنۍ أتی۔ یا چھِ تِم دَپان، نہ، اَسہِ چھُ پَنُن مقبر، ییٚتہِ پٮ۪ٹھ نیٖزیو اَسہِ تور۔ اَسہِ چھُنہٕ وٕچھمُت وٕنیُک تام یِتھ کٔنۍ کانٛہہ کہِ یہِ نفر تُلوون، یہِ ترٛاوون پننِس گرس منٛز دفن۔ اما یِم زٕ امام چھِ پننِس گرس منٛز دفن۔ امیُک مطلب مقبر چھُنہٕ یِمن کِہیٖنۍ، یعنی یِم چھِنہٕ کُنہِ مقبرس منٛز کِہیٖنۍ۔ اتھ ہٮ۪کن واریاہ وجوہات ٲسِتھ، أسۍ ہٮ۪کو واریاہ طریٖقہٕ۔ اکھ وجہ ہیٚکہِ یہِ تہِ ٲسِتھ کہِ یُس یِمن پٮ۪ٹھ شدت سان حکوٗمت نظر تھٲیِتھ ٲس، تہٕ یِم حضرات، یِم زٕ امام علیہم السلام، یِم ییٖژاہ بٔڑ کٲم کران ٲس کہِ باوجوٗد کہِ یِمن کوٚرُکھ جنازٕ تہِ بڑٕ تھیٚکِتھ، یِمن کٔرٕکھ مرٲسِم تہِ کٔرِکھ یِمن تھیٚکِتھ، مگر یِم دِتِکھ نہٕ گرٕ نٮ۪برٕ کڑنہٕ کینٛہہ۔ مُمکِن چھُ شاید یِم آسان یژھان ییٚتہِ بنہِ بیٛاکھ اکھ حرم، کانٛہہ آستانہ بنہِ، یُس پایہِ گاہ بنہِ یِہنٛدٮ۪ن محبن ہٕنٛز، ییٚتنس تِم جمع گژھن۔ کیٛاہ متوکل یُس اوس، سُہ اوس یِمنٕے برونٛٹھ اکھ خلیفہٕ۔ تٔمۍ یۄس اکھ منصوٗبہٕ بنوو، چوٗنٛکہِ یِم تہِ اہلِ بیت اطہارن ہٕنٛدۍ مانن وٲلۍ ٲسۍ، یِم ٲسۍ وقتاً فوقتاً سمان کتنس؟ قبرِ امام حسین علیہ السلامس نِش۔ یِم ٲسۍ سمان تتنس۔ مختلف علاقو پٮ۪ٹھ ٲسۍ یِوان، بیٚہوان ٲسۍ، پتہٕ ٲسۍ پانہٕ ؤنۍ کتھ باتھ کران۔ یہِ اوس اکھ مرکزیت عالم تشیعٕچ، مگر یہِ ٲس خطرناک تہِ بنی عباسن خٲطرٕ، چونکہ یِم اہلِ بیتن پنٕنۍ مرجع مانان چھِ، یِم اہلِ بیتن پنٕنۍ امام مانان چھِ، تِمن اوس اکھ الگ اکھ فکر، اکھ الگ اکھ گایڈ لاین، اکھ الگ اکھ مذہب اکھ، یُس امیُک اکھ مُہِم چیٖز اوس تہٕ بلکہِ اہم تریٖن چیٖز اوس، سُہ اوس یہِ کہِ حکوٗمت نبوی صلی اللہ علیہ وآلہ وسلم، یعنی حکوٗمت رسول اکرم صلی اللہ علیہ وآلہ، تِمنٕے معیارن پٮ۪ٹھ، تِمنٕے اصوٗلن پٮ۪ٹھ یۄس پتہٕ امیر المومنین علیہ الصلوۃ والسلامو کٔر، سۄ حکوٗمت واپس زِندٕ کرٕنۍ۔ لذا اوس حکوٗمتس ہمیشہِ باسان، اگر یِم شیعہ کُنہِ جایہِ بیٖٹھۍ، یِم کرن بغاوت، یِم کرن بغاوت، یِم کرن سٲنِس، مثلاً، راجدھٲنی پٮ۪ٹھ حملہٕ، یِم کڑن اسہِ تختہٕ، یِم دِن اولادِ امیر المومنین علیہ الصلوۃ والسلام۔ یہِ اوس اکھ، تمے کوٚر متوکلن، دوٚپنکھ، یُس یہِ لۄکُٹ حرم پیوٗنٛت یا کیٛاہ آسہِ ہا تمہِ ساتہٕ قبرِ اطہر امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ اوس، یہِ ژھٕنِو مسمار کٔرِتھ، قبرِ وٲیِو داند، اتھ لٲگِو آب، اگر ہیٚکِو اتھ پٮ۪ٹھ ؤیِو کینٛژھا، تاکہِ یہِ باسہِ لُکن، یہِ ہسا چھُ زراعت خٲطرٕ، ناو قبرِ ہُنٛد روزِ نہٕ کینٛہہ۔ متوکل عباسی۔ شاید آسہِ ہا یِمن تہِ یِہوٚے کہِ اگر أسۍ یہِ تُلوون، چوٗنٛکہِ یُس یِمن شہادتس پٮ۪ٹھ امام ہادی علیہ الصلوۃ والسلام یا امام حسن عسکری، یُس یِمن پُرشکوہ جنازٕ درٛاو، یِم آسن سونٛچان، اگر أسۍ وۄنۍ یہِ مقبرس منٛز نِمو، تتہِ بنہِ یِمن حرم، یہِ بنیو بیٛاکھ اکھ جاے ییٚتنس یِم سمن۔ یہِ چھُ، چوٗنٛکہِ امہِ وقتہٕ چھِ حکوٗمت عباسی تہِ کم کم کمزور گٔمٕژ، یہِ چھنہٕ مثلِ امام موسیٰ کاظم علیہ السلام کینٛہہ۔ ائمہ تہِ ٲسۍ ہمیشہِ کوٗشِش کران، ہمیشہِ، چاہے حکوٗمتس منٛز ٲسۍ، چاہے حکوٗمتس منٛز ٲسۍ نہٕ، چاہے یلہٕ ٲسۍ، چاہے ظُلمس تحت ٲسۍ، تِم ٲسۍ یہِ تحریٖک یۄس تشیعٕچ چھِ، یہِ گٔژھ روزٕنۍ ہمیشہِ زِندٕ۔ امہِ خٲطرٕ ٲسۍ تِم کانٛہہ تہِ قۄربٲنی دِنہٕ خٲطرٕ تیار۔ یِم تُہۍ پٔرمٕتۍ لیکھمٕتۍ چھِو، تُہۍ پٔرۍزیو اکھ پٔرۍزیو تُہۍ علامہ طباطبائی رضوان اللہ تعالیٰ علیہ سٕنٛز شیعہ۔ تِہنٛز اکھ کِتاب چھِ شیعہ۔ سۄ چھِ انگلش پٲٹھۍ تہِ ترجم گٔمٕژ، اردو پٲٹھۍ تہِ آسہِ سۄ حتماً۔ بیٚیہِ پٔرۍزیو تُہۍ ڈاکٹر علی شریعتیِن تشیع، تشیع علوی و تشیع صفوی، تشیع سرخ و تشیع سیاہ۔ تتھ منٛز چھُ اکھ چیپٹر لیکھان ڈاکٹر علی شریعتی کہِ یہِ اصلی یہِ کیٛاہ اوس، یہِ ٲس اکھ تحریٖک اکھ، اتھ کم ارکان ٲسۍ، اتھ کم اصوٗل ٲسۍ، پتہٕ کِتھ کٔنۍ گٔے یہِ مخلوٗط کہِ شیعو لوگ وۄنۍ چھِ اَسہِ کٲفی، امام بارٕ بنوو، وۄنۍ کیٛاہ چھُ اَسہِ، باقٕے چھُ کٲفی۔ أتھۍ منٛز امام بارس منٛز مرثی تہِ گٔے، مجلس تہِ گٔے، سانہِ خٲطرٕ چھُ یہِ کٲفی۔ یُس یِمن اصلی سۄ تحریٖک ٲس، یِم درٛاے تَمہِ منٛزٕ نٮ۪بر۔ یِم زٕ کِتاب پٔرِو تُہۍ، یِم چھو تۄہہِ کٲفی و وٲفی کہِ تۄہہِ تریو اصل آیڈیالوجی تشیعٕچ فکرِ۔ تمہِ سۭتۍ تریو تۄہہِ فکرِ کہِ اگر امام حسن عسکری علیہ السلام أکِس کیمپس منٛز سکوٗنت پذیٖر چھِ، 24 گٲنٛٹن أمِس جنابس پٮ۪ٹھ نظر چھےٚ، یہِ کیازِ چھُ 28 وُہر ییٚمہِ دُنیا گژھان؟ چوٗنٛکہِ ییٚمہِ ساتہٕ تُہۍ تاریٖخ پٔرِو، تاریٖخس منٛز دِنو نہٕ تۄہہِ یہِ ثبوٗت کہِ أمِس آو زہر دِنہٕ۔ تتہِ ونیو نہٕ تۄہہِ یہِ۔ تتہِ دپنو اکھ وقتا او امام عسکری ہسا گوٚو، تٔمۍ کوٚر وفات۔ سوال چھُ یہِ کہِ بالآخرہ بٮ۪مار اوسا؟ کیٛاہ اوس؟ دوٚیِم سوال چھُ یہِ کہِ یہِ امام اگر مدیٖنُک اوس، یہِ امام ہادی اگر مدیٖنُک اوس، یِم کیٛازِ آیہِ اننہٕ تہٕ بساونہٕ آیہِ سامراہس منٛز؟ یِم کیٛاہ ٲسۍ کران؟ پننہِ جایہِ چھِ کتھا، مثلاً أسۍ چھِ واریاہ ییٚتہِ نٮ۪ماز پرو، مسلہٕ ژور ونو، اسہِ سۭتۍ لاگیا کانٛہہ اتھٕ؟ مثلاً ممبرس کھسو، اتہِ ونو آیہِ قرآن، تتھ کرو تشریح، تفسیٖر، أتھۍ منٛز انو تتھ رِلیٹڈ حدیث ژور، پتہٕ پرو کربلا، امہِ سۭتۍ لاگیا کانٛہہ اتھٕ؟ نہ، کٕہٕنۍ نہٕ۔ اگر امام عسکری علیہ السلام امام رضا پٮ۪ٹھٕ یوکُن نیٖتو تُہۍ، خصوٗصاً ہیٚرِم تہِ یِتھَے کٔنۍ، یا امام موسیٰ کاظم علیہ السلام، یُس 14 ؤرین زندان آو تھاونہٕ، اگر یِم ژھوٚرُے ونان چھِ، مثلاً نٮ۪ماز چھو تۄہہِ یِتھ کٔنۍ پرٕنۍ، سٲنۍ عقیٖدٕ چھِ یِتھ کٔنۍ، سٲنۍ مثلاً احکام چھِ یِتھ کٔنۍ، امہِ سۭتۍ چھا تران فکرِ کہِ حکوٗمت عباسی کرِ اکھ سرمایہِ گُزٲری یِمن پٮ۪ٹھ کہِ یِم أنِوُکھ مدیٖنہٕ منٛز تُلِتھ، بیٚہنٲوُکھ سامراہس منٛز تہٕ دُشمنی ہیٚمۍ مٔلۍ اکہِ طٲیفٕچ یُس یِمن محب تہٕ شیعہ چھُ۔ کیازِ ہیٚیہِ؟ اتھ چھِ رہبر شہید رضوان اللہ تعالیٰ علیہ، تٔمۍ سٕنٛز کِتاب آسیو تۄہہِ ساروِیو پٔرمٕژ، 250 سالہ انسان۔ یہِ چھِ ترٛٮ۪ن امامن کران کُنُے تتھ منٛز، امام جواد، امام ہادی و امام عسکری۔ ترٛٮ۪ن امامن ہُنٛد چھُ اکوے چیپٹر۔ مگر یۄس تۄہہِ نِش کِتاب چھِ، تتھ منٛز چھُ کم۔ یۄس پتہٕ بیٛاکھ حلقہٕ چھُ تتھ، تتھ منٛز چھُ تھوڑا وضاحت کٔرِتھ۔ تِہُنٛد عقیٖدٕ چھُ یہِ کہِ 250 سالہ انسانُک مقصد تہِ چھُ یِہوٚے کہِ یِم ائمہٕ سٲنۍ، علاوٕ بر یہِ کہِ یِم ٲسۍ پنُن فقہ برونٛٹھ کُن واتناوان، یِم ٲسۍ پنٕنۍ عقٲیِد برونٛٹھ کُن واتناوان، یِم ہسا ٲسۍ اکھ جدوجہد کران۔ جدوجہد کمِچ؟ کہِ حکوٗمت رسول اکرم صلی اللہ علیہ وآلہ وسلم و حکوٗمت امیر المؤمنین علیہ السلام گژھِ واپس زندٕ گژھٕنۍ۔ یعنی یِم ٲسۍ مین سٹریمس خلاف۔ یِم یِمن مُخٲلِف ٲسۍ حکوٗمت عباسی، یِمن تہِ ٲسۍ پتہ یِم چھِ اَسہِ دُشمن۔ لذا یِم کنٹرول کرنہٕ خٲطرٕ، یِہنٛز فعالیت وٕچھنہٕ خٲطرٕ، یِم نظرن تل تھاونہٕ خٲطرٕ ٲسۍ یِم مجبوٗر۔ یِم ٲسۍ کُنہِ، یہِ چھُ نُسخہٕ اصلی مأموٗنُن۔ یہِ نوٚو چیٖز کوٚر مأموٗن۔ تَمہِ برونٛٹھ ٲسۍ نہٕ، تَمہِ برونٛٹھ ٲسۍ زِندان بران، پتہٕ ٲسِکھ ژھٕنان مٲرِتھ، مثلِ امام موسیٰ کاظم، مثلِ مثلاً امام صادق علیہ السلام، تِمن دِتُکھ زہر، آیہِ شہیٖد کرنہٕ، مثلِ امام باقر علیہ السلام یا مثلِ امام زین العابدین۔ گرِ دِنکھ زہر، کُنہِ طریٖقہٕ واتناونکھ زہر، یا امام موسیٰ کاظم علیہ السلام بوٚرُکھ زِندان، تتہِ کوٚرُکھ شہیٖد۔ مأموٗنن کوٚر نوٚو اکھ طریٖقہٕ، دوٚپُن، نہ، أسۍ چھِ زورٕ دُشمنُت ہٮ۪وان مٔلۍ۔ کیازِ شیعن سۭتۍ ٲس تِمن دۄشوے ٹکر۔ أسۍ چھِ زورٕ ہٮ۪وان دُشمن، أسۍ بناوو اکھ نوٚو اکھ طریٖقہٕ۔ أسۍ انوکھ یِم باعزت و احترام، باعزت و احترام، ییٚتنس أسۍ بسان چھِ، تتنس بسن یِم تہِ۔ گوٚو، تٔمِس اوس اکھ طریٖقہٕ بدل، مگر سُہ تہِ ووت ٲخرس اوٚت پٮ۪ٹھ کہِ نہ، أسۍ ہٮ۪کوکھ نہٕ یِم علمی لحاظ، نہ فکری لحاظ، نہ کُنہِ تہِ لحاظ، معنوی لحاظ، روحٲنی لحاظ، أسۍ ہٮ۪کوکھ نہٕ یِم ہارنٲیِتھ کِہیٖنۍ۔ لذا ووت سُہ تہِ أتھۍ پٮ۪ٹھ کہِ ٲخرس چھُ اَسہِ یِمن زہر دیُن، یِم چھِ اَسہِ شہیٖد کرٕنۍ۔ یہِ اوس ٲخری نُسخہٕ۔ اما یِم یہِ زِندانس منٛز شہیٖد کرو، بالآخرہ یِمن چھِ لچھِ بٔدۍ لُکھ وٕنکیٚس، یِم یِمن پتہٕ پتہٕ پکان چھِ، یِم یِمن مانان چھِ، یِمن یِم ونان چھِ، یِم ہسا گٔے شیعہ امیر المؤمنین۔ یِم چھِ واریاہ، یِم چھِ واریاہن مُلکن منٛز وٕنکیٚس لسان بسان۔ یُتھُے أسۍ یِہُنٛد امام کرون بنٛد، یہِ خبر واتہِ کُنہِ نتہٕ کُنہِ طریٖقہٕ۔ تِم تُلن پننٮ۪ن پننٮ۪ن علاقن منٛز شمشیر تہٕ سٲنِس حکوٗمتس واتہِ زکھ، ییٚلہِ لا اینڈ آرڈر پرابلم گژھِ۔ لذا أسۍ کرو یہِ کہِ أسۍ انوکھ یِم بُلٲیِتھ ییٚتہِ أسۍ بسان، پتہٕ دِمو أسۍ یِتھ کٔنۍ، اگر اَسہِ یِم شہیٖد تہِ پٮ۪ن کرٕنۍ، تِتھ کٔنۍ کرو کہِ لُکن گژھِ سُہ کنفیوجن گژھُن کہِ یِم چھِکھا پٔزۍ پٲٹھۍ شہیٖد کٔرمٕتۍ کِنہٕ یِم گُزرے پننہِ طبیعی موت۔ مثلاً امام ہادی علیہ السلام 43 وُہُر، یُتھُے ہو۔ امام جواد 25 وُہُر، امام عسکری 27، 28 وُہُر۔ یِہُنٛد یہِ کم وٲنٛسہِ منٛز ییٚمہِ دُنیا گژھُن چھُ پانہٕ اکھ سوال تُلان، یہِ چھُ سوال برانگیز کہِ دٔلیٖل کیٛازِ، 28 وُہُر کیٛازِ مَرِ؟ أمِس کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ جوان، یہِ چھُ ٹھیٖک، وٕچھان چھِ، نٮ۪بر چھُ نیران، اورٕ یورٕ چھُ پکان، یہِ اصل چھُ۔ مگر ہُمہِ نِش بچنہٕ خٲطرٕ کہِ کُنہِ وقتس تام، ییٖتِس کالس یِم حالاتن قابوٗوس منٛز رٹن، تیٖتِس کالس گژھِ اکھ کنفیوجن کریٹ کہِ امام گٔیا پننہِ موتہٕ کِنہٕ یِم آے شہیٖد کرنہٕ۔ یِم نیوٗ یِمو نُسخہٕ، یِمو أنۍ سٲری پننِس اتھ جایہِ ییٚتنس یِم کنٹرول ہٮ۪کن سورُے کٔرِتھ۔ اما یورٕ یِم علماء اہل تشیع چھِ، تِمو کوٚر اتھ پٮ۪ٹھ فکر، تدبر، مطالعہ۔ تِم وٲتۍ اتھ نتیٖجس پٮ۪ٹھ کہِ نہ، سٲنۍ امام تہِ چھِنہٕ بِہِتھ ٲسمٕتۍ کینٛہہ، یِم تہِ چھِنہٕ ٲسمٕتۍ ہنٛگہٕ تہٕ منٛگہٕ بِہِتھ کہِ وَلہٕ سا یِم ترٛاووکھ۔ نہ، یِم چھِ ٲسمٕتۍ کٲم کران، یِم چھِ ٲسمٕتۍ فعالیت کران، یِم چھِ، یُس یہِ یِمن جماعتھا ٲس، یِم چھِ ٲسمٕتۍ یِمن تربیت کران۔ کیازِ؟ میانہِ امہِ، یُس مےٚ آز تۄہہِ ونُن چھُ، امیُک مقصد چھُ یہِ پیوٗنٛت۔ کیازِ ٲسۍ کران؟ خۄدایس چھِ أسۍ پرژھان، پروردگارا، یۄس ژےٚ یہِ انسان خلق کوٚرتھن، اشرف المخلوقات خلق کوٚرتھن، أمِس عقل دِژٕتھ، أمِس رہنما دیُتتھن، 124,000 پیغمبر أمۍ سٕنٛدِ ہدایتہٕ خٲطرٕ سوٗزِتھ، مقصد کیٛاہ اوسُے؟ ژےٚ کیٛاہ مقصد اوسُے کِتابہٕ سوزنہِ؟ ژےٚ کیٛاہ مقصد اوسُے 124,000 پیغمبر سوزٕنۍ؟ مسلہٕ کیٛاہ اوسُے؟ خۄداے چھُ أکِس آیہِ منٛز یہِ بڑٕ اصٕل پٲٹھۍ، بہٕ وَنہٕ کٲشِر پٲٹھۍ، بہٕ ہسا چھُس یِم 124,000 پیغمبر سوزان، بہٕ ہسا چھُس یِمن پیغمبرن اَتھِ کِتابہٕ سوزان۔ یہِ بیوٗٹھا؟ یِمن پیغمبرن یہِ کِتابہٕ ہٮ۪تھ، یِمن میٖزان ہٮ۪تھ، یہِ چھُس سوزان اَمہِ خٲطرٕ تاکہِ یِم اِنسان کرن اصل زندگی۔ کیٛاہ کرن؟ اصل زندگی۔ لیقوم الناس بالقسط۔ یُس انسٲنی طرزِ حیات چھُ۔ جانور، مثلاً، أسۍ ترٛاوون گاو۔ ہو، یہِ وٕچھا، یہِ چھا میٲنِس مٲلکہٕ سُنٛد زٔمیٖن کِنہٕ یہِ چھُ وۄپرٕ سُنٛد؟ أمِس کیٛاہ آسہِ؟ أمِس چھُ کھٮ۪نَس سۭتۍ۔ وۄنۍ چھِ أسۍ أمِس لایان، أمِس گایہِ چھِ أسۍ لایان۔ یہِ چھُ سٲنۍسٕے یَتھ دٮ۪ماغَس تھوڑا فطوٗر۔ أمۍ سٕنٛدِ لاینہٕ سۭتۍ گژھِ نہٕ۔ یہِ چھُ بِچارٕ جانور، أمِس ما چھِ عقل؟ اگر أمِس عقل آسہِ ہا، أمِس آسہِ ہا پَتہ، یہِ چھُ میون مٲلکہٕ سُنٛد ڈوٗر، ہُہ چھُنہٕ تٔمۍ سُنٛد۔ یہِ کھیٚیہِ ہا پنٛنِس مٲلکہٕ سٕنٛدِس ڈوٗرِس، ہور گژھِ ہا نہٕ۔ یہِ چھُ جانور۔ تُہۍ أمِس خبر کوٗتاہ لٲیِو، تُہۍ صُبحن کَرِ یہِ بیٚیہِ تی۔ أمِس پٮ۪ٹھ چھُنہٕ کانٛہہ مسلہ، نہ چھُ أمِس پگاہ حسابٕے، نہ چھُ أمِس کِتابٕے، نہ چھُ أمِس کینٛہہ۔ اُلٹہٕ اگر تۄہہِ لویوس، تۄہہِ ژَٹنو پرچہِ، تۄہہِ برنو جیلس منٛز۔ اِنسان کیٛاہ چھُ؟ اِنسانس چھِ یہِ پتہ۔ اِنسان یۄس زندگی چھِ، یہِ چھِ اِنسٲنیت نِش خلاف کہِ اکھ اِنسان وۄتھِ بیٚیہِ سٕنٛدِس حقس دِیہِ۔ سُہ مُسلمان ٲسۍتن، سُہ کرسچن ٲسۍتن، سُہ یہوٗدۍ ٲسۍتن، سُہ مت ٲسۍتن کٲنٛسے مانان۔ سُہ ٲسۍتن ایتھیٖسٹ، کٲنٛسہِ مت ٲسۍتن مانان۔ مگر تٔمِس چھِ یہِ عقل ونان کہِ یہِ چھُنہٕ میون کینٛہہ۔ نیٚبرِم مُلک چھِنہ أسۍ وٕچھان، تَتہِ چھِ تِم تربیت گٔمٕتۍ یِتھَے کٔنۍ۔ تِمن چھُنہٕ کٕہٕنۍ وَنان تُہۍ گٔژھِو جہنمس، تِمن چھُنہٕ کٕہٕنۍ وَنان رسوٗلِ خۄدایَن ووٚن بیٚیہِ سُنٛد حق کھیوٚن چھُ حرام، تِمن چھُنہٕ کٕہٕنۍ توضیح المسائل، مجتہد وٕچھِ، یہِ چھَنہٕ تِمن نِش دٔلیٖلٕے کینٛہہ۔ مگر تِم چھِ تربیت گٔمٕتۍ کہِ تُہۍ چھِو اِنسان، تۄہہِ چھو مٲلِکیت، تۄہہِ چھُو کُنہِ جایہِ مٔلۍ ہیوٚتمُت یا چھُو میٖراث تۄہہِ، تہٕ یہِ چھُ تُہُنٛد۔ یہِ چھُ تُہُنٛد، اَمہِ اَپور یُس چھُ، یہِ چھُنہٕ تُہُنٛد، یہِ چھُ بیٚیہِ سُنٛد۔ لذا بیٚیہِ سٕنٛدِ مٲلِکیتس تھٲیِو احترام۔ یۄس بیٚیہِ سٕنٛز مٲلِکیت چھِ، یۄس تٔمۍ سٕنٛز مِلکیت چھِ، یُس تَتھ پٮ۪ٹھ تٔمِس حقِ تصرُف چھُ، تَتھ کٔرِو تُہۍ بحیثیتِ اِنسان احترام۔ احترام یعنی کہِ أسۍ گنٛڈوس دَچھِ، احترام یعنی بہٕ گژھٕے نہٕ اور، بہٕ ترٛاوٕ نہٕ زنٛگ اوکُن۔ کہِ مےٚ ییٚلہِ پرٛژھن کیٛاہ، دَپہٕ، یہِ چھُنہٕ میون۔ یہِ چھُ اِنسانس بلوغِ عقلی۔ یِم 124,000 پیغمبر یِم یی کرن کہِ أمِس اِنسانس ہیٚچھناوَن، تربیت کرنس، علم دِنس، وۄنۍ ما روزنس دۄہے لوٗر ہٮ۪تھ؟ أمِس ترٛاوَن یَلہٕ، لیقوم الناس بالقسط، لُکھ وۄتھن پتہٕ کرن تِم زندگی عدلس پٮ۪ٹھ، قسطس پٮ۪ٹھ، عدلس پٮ۪ٹھ۔ تربیت چھِ کرٕنۍ یِمن ہٕنٛز۔ وۄنۍ یِم تربیت کِتھ کٔنۍ گژھن، زٕ چھکھ ضروٗری کرٕنۍ۔ ٲدۍ ٲس مجلس، تتھ منٛز تہِ کوٚر مےٚ عرض، ییٚتنس تہِ ونو بہٕ تۄہہِ، شاید ووٚنمُت تہِ ما آسیو۔ تۄہہِ منٛز چھِ واریاہ یِم جان کالِفایڈ چھِ، اصل پوٚرمُت چھُ، پوسٹ گریجویشن چھکھ کٔرمٕژ، PhD چھُکھ کوٚرمُت، یا مثلاً کُنہِ پروفیشنل کورسس منٛز گٔمٕتۍ چھِ، تہٕ یِم چھِ یِوان یتھ علاقس منٛز ماننہٕ، یِم ہسا چھِ پٔرمٕتۍ لیکھمٕتۍ۔ ٹھیٖک، یِمن چھِ ڈگری تہِ واریاہ ہاے۔ یہِ أمِس کالِفایڈ نفرس چھُ زٮ۪وان بچہِ۔ ہو، یہِ بچہِ چھُ واتان 30 وُہُر، أمِس کوٚت یہِ سوزان؟ کیٛازِ؟ اگر یہِ پانہٕ پوٚرمُت لیوٚکھمُت چھُ، پرنٲوتنس گرِ، أمِس کیٛازِ سکوٗل سوزُن؟ سوال چھُ، مثلاً، ییٚتہِ نَس چھُ نفر اکھ PhD کٔرِتھ، أمِس زاو بچہِ، أمۍ تُل ترٛووُن ییٚتہِ سکوٗلس، تَتہِ چھُ ٹیٖچر، سُہ چھُ گریجویٹ یا چھُ پوسٹ گریجویٹ۔ یہِ چھا عقلہِ وَیوٕنۍ لایق کتھ کِنہٕ نہ؟ پانہٕ چھُ یہِ PhD، پانہٕ چھِ أمۍ ژۄن پانٛژن سبجیکٹن منٛز MA کوٚرمُت، MSc، أمِس چھِ 8، 10 ڈگری۔ یہِ چھُ تُلان پننِس بچس، ترٛاوان چھُس سکوٗلس منٛز، تَتہِ چھُ ٹیٖچر گریجویٹ یا چھُ پوسٹ گریجویٹ، پتہٕ چھُن کوٚرمُت B.Ed، یُتُے یوت چھُ تَتہِ۔ أمِس زن پرٛژھِ کانٛہہ، ژےٚ یوٗت پوٚرمُت لیوٚکھمُت نفر چھُکھ، ژٕ کیٛازِ چھُکھ پنٕنۍ شُرۍ ترٛاوان تِمن نِش یِم چانہِ کھۄتہٕ کم علم تھاون وٲلۍ؟ یہِ چھا عقلی صحیح کِنہٕ غلط چھُ؟ ؤنِو، صحیح چھا غلط چھُ؟ کیٛازِ چھُ صحیح؟ کیٛازِ چھُ صحیح؟ أسۍ چھِ سٲری یہِ کران۔ اگر کانٛہہ ییٚتہِ تُہۍ عٲلما وٕچھوُن، فٲضِلا وٕچھوُن، تٔمۍ آسن شُرۍ تھٲومٕتۍ گرِ، تُہۍ کیٛاہ ؤنِو تٔمِس؟ دَپُس، غلط چھُکھ کران، شُرۍ چھِنہٕ تھاوٕنۍ گرِ، یِم چھِ سوزٕنۍ سکوٗل۔ سُہ وَنیو، سکوٗلس منٛز چھِ میانہِ کھۄتہٕ کم پٔرمٕتۍ لیکھمٕتۍ۔ مگر یہِ چھُ اَسہِ، یہِ چھُ اکھ تِژھ حقیٖقت یۄس اَسہِ مٲنمٕژ چھےٚ۔ اَتھ چھُ ریٖزن پتہٕ، اَتھ چھُ لاجِک پتہٕ۔ سکوٗلس منٛز چھُ پرنُک ماحول، گرس منٛز چھُنہٕ کینٛہہ۔ یُس بچہِ یُس تربیت چھِ کران، أمِس گژھِ تمام پہلوون منٛز تربیت گژھٕنۍ۔ سُہ چھُ ماحول پرووایڈ کران سکوٗل، بھلے چھُ تتہِ کم تعلیٖم یافتہٕ ٲسۍتن، سُہ چھُ سُہ ماحول، یا چھُ ہُمِس گرس منٛز بناوُن سکوٗل۔ تٔمِس چھُ سپورٹس ایکٹیویٹی تہِ تھاوٕنۍ، تٔمِس چھُ کیوٗرِکُلم تہِ پنُن بناوُن، تٔمِس چھُ ایکسٹرا کیوٗرِکُلم تہِ بناوُن، تٔمِس چھُ بالکل گرٕ بناوُن سکوٗل۔ ادٕ ہیٚکہِ سُہ پننٮ۪ن شُرٮ۪ن اتنس تِتھ کٔنۍ، ییٚلہِ أسۍ سکوٗل چھِکھ سوزان، یہِ چھُ گژھان ملٹی ڈایمینشنل تربیت چھِ أمِس گژھان۔ اکوے پہلو، أمِس چھِنہٕ پرناوانی یوت کینٛہہ، أمِس چھِ ہیٚچھناوان کمیونِکیشن۔ ژٕ ییٚلہِ نٮ۪بر نیرکھ، ژٕ ییٚلہِ زِٹھۍ سَمنَے، ژٕ کیٛاہ کر تِمن سۭتۍ؟ ژٕ ییٚلہِ بازر گژھکھ، ژٕ کِتھ کٔنۍ کر تِمن سۭتۍ کتھ؟ أمِس چھُ اوور آل ڈیولپمنٹ گژھان۔ یہِ ماحول چھُ یِمن شُرٮ۪ن بناوان۔ یہِ ماحول چھُ، أسۍ چھِنہٕ وۄنۍ تِم چیٖز وٕچھان، أسۍ چھِ وٕچھان پٮ۪ٹھٕ ناو کیُس چھُس، ییٚمِس فیٖس ژوٚر پہمن چھُ، سُہ آسہِ زیادٕ پرناوان ٹھیٖک۔ أسۍ چھِ تِتھَے کٔنۍ وٕچھان۔ یہِ ماحول یُس بناو، یہِ چھُ مُہِم، یہِ چھُ مُہِم۔ پتہٕ اگر تُہۍ وٕچھِو تہِ، اکھ نفر تھٲیوُن تُہۍ، ییٚمۍ گرِ آسہِ پرنومُت، اکھ بچہٕ کٔرِو تُہۍ تٔمِس پٮ۪ٹھ، تُہۍ تھوڑا بہت وٕچھِو أمِس کم چھِ پلس پوینٹ، کم چھِس نیگیٹو پوینٹ، کم چھِ بیٚیِس بچس یُس سکوٗلس منٛز گوٚمُت، اَتھ تُہۍ وٕچھِو آسمان زٔمیٖن۔ ماحول، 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 یہِ تھٲیزیو یاد۔ یِم پیغمبر آیہِ نا، تِم آیہِ اُمت بناونہِ۔ اُمتس منٛز کیٛاہ چھُ بنان؟ ماحول۔ اُمتس منٛز چھِ ونان۔ آیت اللہ قاضی طباطبایی زٲنۍوُن؟ زٲنۍوُن؟ ریٖلن پٮ۪ٹھ چھُ سُہ آسان، انسٹاگرامس پٮ۪ٹھ چھُ واریاہ تٔمۍ سٕنٛدۍ۔ علامہ طباطبایی زٲنۍوُن۔ یِم زیادٕ آسان، آیت اللہ بہجت زٲنۍوُن۔ بہٕ زن ونو تۄہہِ، تۄہہِ منٛز بٔنِن کانٛہہ آیت اللہ بہجت۔ سخ چھا سہل چھُ؟ سخ چھا سہل چھُ؟ سخ چھُ۔ کیازِ چھُ سخ؟ خب، آیت اللہ بہجت کیٛاہ اوس کران؟ سُہ اوس پران نماز۔ تُہۍ چھِو نا پران؟ چھِو نا؟ سُہ اوس عزادٲری کران، تُہۍ چھِو نا کران؟ سُہ اوس مثلاً جماعت پرناوان، تۄہہِ چھُو نا ییٚتہِ پرناوان؟ سُہ اوس قرآن پران، تُہۍ چھِو نا پران؟ یُتُے یوت چھُنہٕ آیت اللہ بہجت کینٛہہ۔ آیت اللہ بہجت بننس منٛز چھِ واریاہ پہلو۔ یہِ چھُ واریاہ سخ، چوٗنٛکہِ ماحول چھُنہٕ سُہ۔ سکوٗلس منٛز ییٖتِس کالس أسۍ پران چھِ، کالجس منٛز ییٖتِس کالس أسۍ پران چھِ، یونیورسٹین منٛز ییٖتِس کالس أسۍ پران چھِ، پرُن چھُ واریاہ سہل آسان، چوٗنٛکہِ أسۍ چھِ ماحولس منٛز یِوان، أسۍ چھِ تٔتی کِتاب تہِ تُلان، أتی چھِ لایبرٔری تہِ گژھان، أتی چھِ اُستادس سۭتۍ ڈِسکشن تہِ کران، أتی چھِ پانہٕ مُطالعہ تہِ کران۔ أسۍ چھِ تیٖژاہ نالیج گین کران، چوٗنٛکہِ ماحولس منٛز۔ ماحول منٛز درٛاے نا، پتہٕ دٔپِکھ، وۄنۍ پٔرِو کِتاب۔ اکھ کِتاب تہِ چھِ گژھان سخ پرٕنۍ، کیازِ ماحول چھُنہٕ کِہیٖنۍ۔ أسۍ چھِ نیران بیٚیِس أکِس ماحولس منٛز، أسۍ چھِ ایڈاپٹ کران سُے۔ ماحول چھُ ضروٗری۔ 124,000 پیغمبر، انی تارک فیکم الثقلین، یہِ کتاب اللہ و عترتی اہل بیتی، یِم زٕ مِلِتھ یِمن چھِ کٲم کرٕنۍ ماحول بناوُن۔ ماحول کِتھ کٔنۍ بنہِ؟ یِم رٹن اکھ اُمت، تِمن دِن الہی تعلیٖماتو ذٔریعہٕ تِم ڈوٗز اینڈ ڈونٹس، تِم چیٖز یِم تِمن کرٕنۍ چھِ، تِم چیٖز یِم یِمن ترٛاوٕنۍ چھِ، یِم کیُتھ چھِ یژھان یہِ معاشرٕ گژھِ بنُن، یِم کم چیٖز چھِ یژھان یتھ معاشرس منٛز گژھِ آسُن، یِم کم چیٖز چھِ یژھان یتھ معاشرس منٛز گژھِ نہٕ آسُن۔ ییٚلہِ یہِ معاشرٕ بنہِ، سماج بنہِ، اتھ منٛز ہٮ۪کن آیت اللہ بہجت تہِ بٔنِتھ، اتھ منٛز ہٮ۪کن ابن اسحاق قمی تہِ بٔنِتھ، اتھ منٛز ہٮ۪کن علامہ طباطبایی تہِ بٔنِتھ۔ اتھ منٛز چھُنہٕ ضروٗری کانٛہہ جیٖنیس آسہِ سُے بنہِ، نہ، ایوریج نفر تہِ ہٮ۪کن بٔنِتھ، چوٗنٛکہِ ماحول چھُ۔ ماہ رمضانس منٛز چھُ ماحول، سٲری چھِ روزان روزدار۔ آز دپو کٲنٛسہِ روز، مُشکِل چھُس گژھان، اگر تٔمِس وٲجِب تہِ آسہِ۔ ساتھ یِہوٚے گرمہٕ کرٛاے ٲس نا ماہ رمضانس، روٗدۍ نا سٲری۔ آز اگر کٲنٛسہِ وَنو، سُہ اَنہِ گۄڈٕنیُک بہانہٕ، ہے، ییٖتِس گرمس منٛز کُس روزِ، ترٛیش ہے چھِ لگان۔ اوترٕ کیٛاہ اوسُے؟ اوترٕ ٲسۍ سٲری۔ راتھ تام ٲسِو تُہۍ عزادٲری کران، علمہٕ ٲسِو کڑان، ذوالجناح ٲسِو کڑان، ماحول اوس۔ صُبحن کٔرِو، کِہیٖنۍ گژھِ۔ سخ چھُ۔ پننی ونان، ہے، وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھِ آز تہِ علم کڑٕنۍ۔ دٔلیٖل کیٛاہ چھِ؟ راتھ ووٚن نہٕ کٲنٛسہِ۔ ییٚمہِ کوچہِ کِنۍ درٛاے، لُکھ درٛاے تپٲری۔ ماحول چھُ، ماحول چھُ اکھ اثر ضروٗری ترٛاوان۔ انبیاء آیہِ اُمت سٲزی خٲطرٕ۔ خب، اسہِ ووٚنُکھ، تۄہہِ منٛز چھِ تمام تِم چیٖز اسہِ تھٲومٕتۍ، تۄہہِ چھِ تِم تمام تعلیٖمات اسہِ دِژمٕژ، کنتم خیر امہ۔ اگر تُہۍ تِم چیٖز اپنٲیِو، تُہۍ بٔنِو ساروی کھۄتہٕ بہتریٖن اُمت۔ کینٛہہ حدیث کرٕ بہٕ، یِم روایت چھِ از امام حسن عسکری۔ مختلف، مےٚ چھَنہٕ یِمن موضوع بندی کٔرمٕژ کینٛہہ۔ مختلف۔ تُہۍ وٕچھِو، یِم کیٛاہ چھِ یژھان وَنُن اَتھ تناظرس منٛز۔ اکھ لایف سٹایل، اکھ معاشرٕ۔ أسۍ چھِ سٲری الحمدللہ، أسۍ چھِ وَنان أسۍ ہسا چھِ مُسلمان، الحمدللہ۔ أسۍ ہسا چھِ محب اہل بیت، الحمدللہ۔ أسۍ ہسا چھِ شیعیان امیر المومنین۔ خب، وۄنۍ کُس وَنہِ اَسہِ یِم چھِ شیعہ، وۄنۍ کُس وَنہِ اَسہِ یِم چھِ مُسلمان؟ وۄنۍ کِتھ کٔنۍ تَرِ اَسہِ فِکرِ أسۍ چھِ محب اہل بیت؟ یا أسۍ چھِ تَتھ مکتبس پٮ۪ٹھ پکان، ییٚمہِ مکتبٕکۍ پکناون وٲلۍ امام حسن عسکری علیہ السلام چھِ۔ تِم کیٛاہ چھِ یژھان؟ ترٛٲیتو ہُم بٔڑۍ بٔڑۍ بحث۔ اکھ روایت چھِ، امام حسن عسکری چھِ پننٮ۪ن یِم تِمن مانن وٲلۍ، تِمن چھِ وَنان، یِم نسا گژھن نہٕ متکبر آسٕنۍ کینٛہہ۔ تکبر گژھِ نہٕ یِمن منٛز آسُن، یعنی یہِ معاشرٕ گژھِ متواضع آسُن، تواضع سان۔ تواضع گژھِ یِمن آسُن، تکبر گژھٮ۪کھ نہٕ آسُن۔ اتھ چھِ اساتیٖد ٲسۍ اَسہِ مثال دِوان، دپان ٲسۍ، یتھ کُلِس مٮ۪وٕ ژوٚر چھُ، سُہ کُل چھُ جُکان، یتھ نہٕ کِہیٖنۍ چھُ، سُہ چھُ کھسان۔ اَسہِ چھِ مکتبہ تشیع دِوان، یعنی اَسہِ چھُ سُہ پُرٕ بار کران۔ ییٚمہِ ساتہٕ أسۍ یِمو فضیلتو سۭتۍ پُر گٔژھِتھ چھِ، پتہٕ چھُ اَسہِ سر جُکاو۔ أسۍ چھِنہٕ متکبر روزان، مگر تیٚلہِ ییٚلہِ أسۍ یِم چیٖز عملاوو۔ من التواضع السلام على كل من تمر به۔ أسۍ کِتھ کٔنۍ ترِ فکرِ کہِ یہِ معاشرٕ سون، یِم دعویٰ چھِ کران، أسۍ سٲری چھِ دعویٰ کران، أسۍ چھِ شیعیانِ امیر المومنین علیہ الصلوۃ والسلام، أسۍ چھِ آمٕتۍ امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛدِ شہادت، اَسہِ کِتھ کٔنۍ ترِ فکرِ؟ تہٕ یُس خٲہِش چھِ ائمہ اطہارن ہٕنٛز کہِ یہِ قوم گژھِ متواضع آسُن، امِچ اکھ نشٲنی چھِ یہِ کہِ ییٚلہِ یہِ سون شیعہ کٲنٛسہِ تہِ برونٛٹھ کنہِ نیرِ، کُنہِ تہِ جایہِ گُزرِ، سُہ بوٚڑ ٲسۍتن، سُہ لۄکُٹ ٲسۍتن، یہِ کرِ سلام۔ ییٖژاہ وۄنۍ سانٮ۪ن قومس منٛز سلام ژٔر چھِ، تیٖتۍ چھِ أسۍ متواضع، ییٖژاہ نہٕ چھِ، تیٖتۍ چھِ أسۍ متکبر۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تِم ٲسۍ یورٕ سلام کران، اصحاب ٲسۍ ژوٗرِ روزان، رضی اللہ عنہم، تِم ٲسۍ ژوٗرِ روزان، دپان ٲسۍ، أسۍ نیرو، أسۍ کرو گۄڈٕ سلام۔ پیغمبر ٲسۍ نہٕ سۄ مۄہلتھٕے دِوان، تِم ٲسۍ یورٕ کران سلام۔ شُرۍ ییٚلہِ سمکھان ٲسۍ پیغمبر اکرم صلی اللہ علیہ وسلم، تِم ٲسۍ کران شُرٮ۪ن تہِ سلام۔ چونکہ یہِ چھُنہ تعلیٖم پیغمبر سٕنٛز۔ امام حسن عسکری ونہِ نہٕ پنُن، یہِ چھُ سُے دیٖن یُس تٔمۍ سٕنٛدۍ جدن رسول اکرم صلی اللہ علیہ وسلمن ووٚن۔ یعنی مےٚ گژھِ معاشرٕ آسُن تیُتھ یُس متواضع آسہِ۔ نشٲنی کیٛاہ چھِ؟ سلام۔ تُہۍ اگر کانٛہہ، نہ، یہِ چھا مےٚ زیُٹھ، ادٕ کرس بہٕ سلام۔ تُہۍ آزمٲیزیو، تُہۍ آزمٲیزیو، سلام کرٕنۍ آزمٲیزیو۔ تۄہہِ اگر کٲنٛسہِ زٔمیٖن نٲے تہِ آسہِ، تُہۍ کٔرۍزیو تٔمِس سلام۔ تۄہہِ اگر کٲنٛسہِ کورِ نٲے تہِ آسہِ، کٔرۍزیو سلام۔ اصل گرس منٛز ییٚلہِ صُبحٲے ؤتھِو، سلام کٔرِو۔ سمکھِو کٲنٛسہِ، سلام کٔرِو۔ شُرٮ۪ن کٔرِو عادت، ییٚلہِ تُہۍ وٕچھنو، یِم گژھن تۄہہِ سلام کرُن۔ یہِ چھِ آداب اکھ، یعنی معاشرس منٛز گژھن یِم آداب آسٕنۍ۔ سلام چھِ دِل نرماوان، تکبر چھِ ختم کران۔ نہ، بہٕ وٕچھِ گۄڈٕ، اگر یہِ میانہِ ایجہِ ہُنٛد اوس، تیٚلہِ کیٛازِ کرس بہٕ سلام؟ شُرِس تہٕ بہٕ کیٛازِ کرس سلام؟ أمِس پزِ مےٚ سلام کرٕنۍ۔ زیُٹھ، زیُٹھ، أمۍ کوٚر مےٚ اوترٕ روب، لذا کرس نہٕ سلام کِہیٖنۍ۔ خوب، ییٚلہِ نہٕ تُہۍ سلام کٔرِو، تیٚلہِ کیٛاہ کٔرِو؟ تَمہِ پتہٕ چھُ دوٚیِم چیٖز ناسزا۔ تیٚلہِ چھِ تِم تیٖتیٛاہ گژھن یِم متواضع آسٕنۍ، اکھ گژھن یِم سلام کرٕنۍ تِمن پٮ۪ٹھ یِم تِمن نِش اورٕ یورٕ پکان، یپٲرۍ تِم گُزرن، یُس تہِ تِمن گُزرن، سلام کٔر۔ دوٚیِم، والجلوس دون شرف المجلس۔ مثلاً، اکھ نفرا چھُ، أمِس چھُ، یہِ گژھِ بِہُن ہیٚرِ کنہِ۔ أکِس مجلس منٛز گژھِ بِہُن۔ مگر یہِ گژھِ تیوٗت متواضع آسُن، یہِ اگر ہُتنس تہِ بیٚہہِ، أمِس گژھِ نہٕ دِلس لگُن۔ اَڑٮ۪ن چھُ سَکھ گژھان۔ وۄنۍ چھِ، اچھا، فلٲنۍ بیٚہنوتھن ژےٚ ہیٚرِ کنہِ تہٕ بہٕ بیٚہنوتھس، مۄکلیو سورُے۔ دُبارٕ یِمے نہٕ بہٕ کِہیٖنۍ۔ گوٚو، یہِ چھُ تکبر۔ اَسہِ چھُ پننٮ۪ن علماہن احترام کرُن، اَسہِ چھُ پننٮ۪ن زِٹھٮ۪ن احترام کرُن۔ تِمن چھُ اَسہِ بۄنہٕ پٮ۪ٹھ تُلٕنۍ، ہیوٚر کُن بیٚہناوٕنۍ۔ وۄنۍ زن، یعنی دِل گژھِ تیُتھ آسُن، اگر جاے اَتنَس تہِ بَنے، مسلہٕ گژھِ نہٕ آسُن کینٛہہ۔ متواضع۔ یہِ معاشرٕ گژھِ، ییٚلہِ اِنسان تواضعس منٛز یی نا، ییٚلہِ تکبر ژھیٚنہِ، سُہ چھُ واریاہ، تٔمِس چھِ واریاہ دروازٕ گژھان یَلہٕ۔ وُنی زَن دَپو کٲنٛسہِ موٚزوٗرۍ کٔر، اچھا، بہٕ کَرا موٚزوٗرۍ؟ مےٚ ایم اے ڈگری گرِ چھِ، تَتھ کیٛاہ کَرٕ، تَتھ دِمہ نار۔ گوٚو، أمِس چھُ تکبر گوٚمُت علمُک۔ گوٚو، امیر المومنین سُنٛد علم کَتہِ چھُ أمِس؟ سُہ چھُ گژھان کران موٚزوٗرۍ، تَتہِ کماوان پونٛسہٕ، تَمہِ سۭتۍ پکناوان عیال۔ کۄس موٚزوٗرۍ؟ ژٕ کھوٚت ہُتنَس کھَن دَرٕ اَکھ، ییٚتنَس کر گُڈٲے یِمَن۔ تی اوس نا امیر المومنین کران، کُلٮ۪ن کران گُڈٲے، آب پکناوان اورٕ یورٕ، یِمے کامہِ، باغ کھنان، چمنہٕ کھنان۔ اگر اسہِ منٛز یِم چیٖز چھِنہٕ، أسۍ چھِنہٕ تتھ لاینہِ پٮ۪ٹھ زندگی کران، یۄس لاین اسہِ دِژمٕژ چھِ ائمہ اطہار علیہم السلام۔ امام چھُ فرماوان، یُس یہِ معاشرٕ گژھِ، یہِ گژھِ نہٕ احمق آسُن کینٛہہ، بیوقوف گژھن نہٕ یِم آسٕنۍ، یِم گژھن صاحب عقل و صاحب فہم آسٕنۍ۔ أسۍ اگر علم حٲصِل کرو، علم اگر نہٕ اَسہِ فہم دی، اگر نہٕ اَسہِ شعوٗر دی، یہِ چھُنہٕ کِہیٖنۍ۔ صحیح چھا کِنہٕ نہ؟ اکھ طبقہٕ چھُ، یِمو چھُنہٕ پوٚرمُتُے۔ یِمن یہِ ٲسس منٛز یی، یِم ژھٕنن تہِ ؤنِتھ۔ یِمن یہِ أچھن تل یی، یِم ونن یی چھُ۔ بیٛاکھ چھُ پوٚرمُت لیوٚکھمُت۔ ییٚلہِ بوزان چھُ کینٛہہ، ییٚلہِ أمِس کتھ چھِ کران کانٛہہ، یا ییٚلہِ وٕچھان کانٛہہ چیٖز چھُ، یہِ چھُ پننِس علمس کٲم ہٮ۪وان، علم چھُ أمِس رُکاوان، نہ، گۄڈٕ سونٛچ، گۄڈٕ سمجھ، گۄڈٕ کر تجزیہ، پتہٕ کر تحلیل، ژٕ وٕچھ کیٛاہ دٔلیٖل چھےٚ، یہِ چھا تی ژٕ وٕچھان چھُکھ کِنہٕ نہ، ژٕ دِکھ اورے دٲرِتھ۔ امام فرماوان، قلب الاحمق فی فمہ، انسان سُنٛد دل، انسان سُنٛد دٮ۪ماغ چھُ احمق سُنٛد کٔمِس؟ ٲس۔ یہِ چھکہِ سورُے کینٛہہ، یہِ تٔمِس برونٛٹھ کنہِ۔ وفم الحکیم فی قلبہ، ٲس انسان سُنٛد کتھ منٛز؟ دلس منٛز۔ یعنی مراد کیٛاہ چھُ؟ ہُہ چھُ سونٛچان، ہُہ چھُ سمجھان۔ اسہِ ٲسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ، پتہٕ ٲسۍ کینٛہہ اَسہِ تِم کہاوت پرناوان انگلشس منٛز۔ تتھ منٛز اوس اکھ یہِ تہِ کہِ ییٚمہِ برونٛٹھ کہِ تُہۍ کتھ کٔرِو، گۄڈٕ گژھِ سونٛچُن مےٚ کیٛاہ کتھ کرٕنۍ، یا چھِ انسانس پریکٹس کرٕنۍ کہِ بہٕ کرٕ مثلاً کتھ کرنہٕ برونٛٹھ سونٛچ۔ نہ، امیر المومنین فرماوان، اذا تم العقل نقص الکلام۔ ییٚلہِ عقل انسان سٕنٛز کٲمل گژھان چھِ، کلام چھُ تٔمۍ سُنٛد کم گژھان۔ کیازِ؟ عقل چھنہٕ تٔمِس اجازت دِوان ژٕ روزکھ ونان، ونان، ونان۔ عقل چھِ دَپان گۄڈٕ سونٛچ، پتہٕ وَن۔ ٲسس چھُ قُلُف لگان۔ واریاہ یِم بٔڑۍ بٔڑۍ بُزرگ چھِ، تِمن نِش وٕچھِو تُہۍ، تِم چھِنہٕ کتھ کران زیادٕ۔ نہ کہِ تِمن چھنہٕ تگان کتھ کرٕنۍ، نہ، تِم چھِ کتھ کران سوٗنٛچِتھ سمجھِتھ، لہذا چھِ تِہنٛزٕ کتھٕ آسان۔ سٲنۍ پٲٹھۍ چھُ ٹیپ ریکارڈر ترٛووُکھ یَلہٕ، یہِ پتہٕ بُتھِ آو، تہِ چھِ أسۍ چھکان۔ علمُک اکھ چھُ یہِ کہِ نہ، علم چھُ انسانس باردار بناوان، علم چھُ انسانس اکھ تِم چیٖز دِوان ییٚتنس نہٕ سُہ تِم بیوقوٗفانہٕ کلام کران۔ علم چھُ تٔمِس شیرناوان۔ نتہٕ چھِنہ أسۍ واریاہ چیٖز، واریاہ علم چھِ تِم یِم أسۍ پرٛٮ۪تھ دۄہ کران چھِ، پرٛٮ۪تھ دۄہ سُے۔ مگر وۄنۍ أسۍ علم تمیُک پران چھِ، اَسہِ چھُ تران فِکرِ أسۍ کیٛاہ کران، پتہٕ چھِ أسۍ سُہ بڑٕ آرام سان کران۔ آز اگر تۄہہِ ڈگری ایگریکلچرس منٛز کران چھُو، BSc in agriculture, MSc in agriculture، تِم کیٛاہ چھِ تۄہہِ ہیٚچھناوان؟ تِم چھِ تۄہہِ نوٚو کانٛہہ ایٹامک ٹیکنالوجی ہیٚچھناوان؟ موٗل موٗل چھُ یی کہِ یہِ تُہنٛدۍ مٲلۍ مٲجۍ اتھ کُلِس سۭتۍ کران ٲسۍ، اتھ زٔمیٖنس سۭتۍ کران ٲسۍ، تمہِ کُے چھُو تۄہہِ تِم علم دِوان۔ یعنی اوٚتانۍ اگر تُہۍ مٲلِس ؤنِو، ژٕ کیٛازِ چھُکھ یہِ لٔنٛڈ ژٹان، ہۄ چھُکھ نہٕ ژٹان؟ سُہ دَپہِ، ساروی کھۄتہٕ یہِ لٔنٛڈ چھِ کمزور، اتھ اگر ژوٗنٛٹھ پیٚیہِ، یہِ پھٕٹہِ۔ وۄنۍ ییٚلہِ تُہۍ علم پٔرِو، تُہۍ پٔرِو اتھ منٛز مُختٔلِف چیٖز، یِہے لٔنٛڈ کیٛازِ چھِ اَسہِ ژٹٕنۍ علمی طریٖقس منٛز؟ تی چھُ گژھان۔ پتہٕ یُس یہِ عٲلِم چھُ، أمۍ سٕنٛدٮ۪ن کامٮ۪ن تہِ چھُ پتہٕ تیُتھُے نِکھار یِوان۔ ہُمِس اگر مُصیٖبت آو، سُہ پیوٚو أتی، أمِس چھِ راہِ حل آسان واریاہ۔ امام عسکری علیہ الصلوۃ والسلام چھُ فرماوان، سٲنۍ معاشرٕ یُس چھُ، تِم گژھن آسٕنۍ یہِ۔ بیٚیہِ کیٛاہ گژھِ آسُن؟ خۄداوندِ مُتعال چھُ نعمت عطا کران صبح پٮ۪ٹھٕ شام تام۔ یِمن نعمتن گژھِ پرزناون وول آسُن، ییٚمِس یِہٕنٛز قدر آسہِ۔ قدر آسہِ تٔمِس، وۄنۍ کِتھ کٔنۍ لگہِ اَسہِ پتہ؟ اگر مےٚ کانٛہہ نعمت دِژٕکھ، یُس بہٕ نعمتس پٮ۪ٹھ رِیکٹ کرٕ، تٔتی ترِ فِکرِ، أمِس چھا پتہ اَمِچ کِنہٕ نہ۔ مثلاً، خۄدایَن دیُت مےٚ صحت، خۄدایَن دیُت مےٚ مقام، خۄدایَن دیُت مےٚ رُتبہٕ، خۄدایَن دِژ مےٚ دولت، خۄدایَن دیُت مےٚ علم۔ یِم چھِ سارے نعمت۔ خۄداے چھُ دِوان، چوٗنٛکہِ أمِس چھُ دیُن۔ وۄنۍ ییٚمِس دیُتُن، وۄنۍ چھُ وٕچھُن، یہِ اوسا اَتھ لایق کِنہٕ نہ۔ تَمِچ اَکھ نِشٲنی چھِ شُکُر۔ شُکُر کَرُن۔ شُکرِ لسانی و شُکرِ عملی۔ اگر علم عطا کوٚرنَے، اگر فہم دیُتنَے، اگر شعوٗر دیُتنَے، اگر نظر دِژنَے، اگر وِجن دیُتنَے، خب، وۄنۍ کِتھ کٔنۍ ترِ فِکرِ، ژٕ اوسکھا اَتھ لایق کِنہٕ نہ؟ ژےٚ چھےٚ اَمہِ نعمت ہٕنٛز قدر کِنہٕ نہ؟ ییٚلہِ ژٕ شُکُر کرکھ۔ علم دیُتنَے، ییٚلہِ ژٕ یہِ علم پھٲلاوکھ۔ وِجن دیُتنَے، ییٚلہِ ژٕ اَتھ وِجنس پٮ۪ٹھ کٲم کرکھ، ییٚلہِ ژٕ تِم چیٖز بناوکھ کہِ چٲنِس قومس واتہِ 10 وٕہٕرۍ اَمہِ سۭتۍ فٲیدٕ۔ دولت دِژنَے، ییٚلہِ ژٕ انفاق یہِ کرکھ، ییٚلہِ چانہِ دولت سۭتۍ 10 نفر فٲیدٕ تُلن۔ یہِ چھُ شُکرِ عملی۔ شُکرِ لسانی گوٚو، ییٚلہِ ژٕ خۄدایَس برونٛٹھ کنہِ گژھکھ، دَپس، پروردگارا، چانٮ۪ن تمام نعمتن پٮ۪ٹھ چھُس بہٕ شُکُر ادا کران۔ بہٕ چھُس نہٕ اتھ لایق۔ ژےٚ زونتھس، بہٕ چھُسے ژےٚ شُکُر کران۔ سُہ چھُ آسان در حالِ شُکُر۔ خب، امام فرمان، لا یعرف النعمت الا الشاکر۔ نعمتن پرزنایہِ نہٕ کٕہٕنۍ مگر سُہ یُس شُکُر آسہِ کران۔ تہٕ شُکُر چھُ سُے کران یُس نعمتن پرزناوان چھُ۔ ییٚمِس نہٕ بِچارَن نعمتن ہٕنٛز قدرٕے آسہِ، تٔمِس چھِ پَتہٕے۔ مثلاً، علم بنیو فیشن۔ ہو، یہِ چھُ پَرُن میٹرِکَس تام۔ اَکہِ وقتہٕ ٲسۍ میٹرِک وٲلۍ ٲسۍ، یِم ٲسۍ آسان سکالر۔ ییٚلہِ أسۍ 70sٕکۍ میٹرِک وٕچھوکھ تُہۍ، میٹرِک، گریجویٹ، یِم ٲسۍ بٔڑۍ سکالر آسان۔ آز چھِ گریجویٹ تہِ، تِمن چھُنہٕ بِچارٮ۪ن حساب کِتاب کِہیٖنۍ۔ کیٛازِ؟ معیار بدلیو۔ معیار کیٛاہ بدلیو؟ اوٚتانۍ اوس پران پرنہٕ خٲطرٕ۔ اوٚتانۍ اوس مُہِم چیٖز اکھ کہِ یہِ چھُ پران، یہِ گوٚژھ کینٛہہ حٲصِل کرُن۔ آز چھُ پران نوکری خٲطرٕ۔ تٔمِس چھِ کلاس فورتھ نوکری میلان گریجویشن پتہٕ۔ ہُہ کلاس فورتھ گوٚو چپرٲسۍ۔ گریجویشنس کیٛاہ قۭمتھ چھُ؟ چپرٲسۍ نوکری۔ اتھ چھُنہٕ ویلیوٗوٕے کانٛہہ۔ ییٚلہِ أکِس بٔڑِس چیٖزس، لۄکٹِس چیٖزس پٮ۪ٹھ خرچو، اتھ چھُنہٕ ویلیوٗ روزان کِہیٖنۍ۔ اکہِ وقتہٕ چھُنہٕ مےٚ چھُ زانُن، مےٚ کیٛاہ چھُ، مےٚ یہِ نوکری لگان نہ لگان، بہٕ پروفیسر بنا، بہٕ کیٛاہ بنا یا بہٕ عام، مگر مےٚ چھُ تِم ظُلمات یِم أنٛدرٕ چھِ مےٚ انہِ گٔٹۍ، تِم ژلن مےٚ علمہٕ سۭتۍ۔ مےٚ چھُ علم حٲصِل کرُن، بہٕ ییٚلہِ پگاہ گریجویشن کرٕ، بہٕ آسہٕ باقیو نِش واریاہ عٲلِم تر۔ بہٕ چھُس پران تَمے حساب، لذا چھُس بہٕ آسان کہِ بیٚیہِ زمانُک۔ وۄنۍ ییٚلہِ علم تہٕ اتھ تُل یورٕ یٔڈ، علمس تہٕ یٔڈ ییٚلہِ پانہٕ ؤنۍ کمپیرزن گوٚو، اتھ ییٚلہِ توازن بحال چھُ تھاوُن، اتھ چھُ کانٛہہ نتہٕ کانٛہہ چیٖز ترٛاوُن۔ أسۍ چھِ ترٛاوان علمٕے، أسۍ چھِ علمس ونان، کیٛاہ چھُے کرُن؟ وۄنۍ کیٛاہ کرٕ بہٕ، وۄنۍ گژھِ طوٗفان، وۄنۍ پرٕ بہٕ گریجویٹ، پتہٕ کیٛاہ لگہٕ بہٕ؟ امیُک اثر کٔمِس چھُ پٮ۪وان؟ سُہ چھُنہٕ تِتھ کٔنۍ پران، وۄنۍ چھُ مےٚ پٔرِتھ بنُن مثلاً چپرٲسۍ، مثلاً۔ ہُہ چپرٲسِس کتھ چھُ وۄنۍ بوٚڑ عٲلِم ضوٚرتھ؟ تتہِ چھُ گریجویشن ڈگری، اگر مٔلۍ تہِ ونہِ، یہِ تہِ چلاوو۔ یہِ گوٚو کم۔ امام چھِ اسہِ بدل چیٖز دِوان۔ نۄم چھِ تِم چیٖز یِم انسانس زیٖنت چھِ۔ یِم چھِ تِم چیٖز یِم اکھ بہتریٖن معاشرٕ بناونہٕ خٲطرٕ ضروٗری چھِ۔ تُہۍ ہیٚکِو نہٕ کانٛہہ بہتریٖن معاشرٕ بنٲوِتھ یتھ امیر المومنین امام آسہِ، یُس علمہٕ روٚستُے آسہِ، یُس فہمہٕ روٚستُے آسہِ، یُس شعوٗر روٚستُے آسہِ، یتھ منٛز 18,000 فقر آسن۔ اقتصٲدی لحاظ تہِ آسن فقیٖر، فکری لحاظ تہِ آسن فقیٖر، وِجنہٕ لحاظ تہِ آسن فقیٖر، علمہٕ لحاظ تہِ آسن فقیٖر۔ اتھ کِتھ کٔنۍ بنہِ امیر، امیر المومنین؟ یُس باب العلم چھُ، یُس صاحب فکر چھُ، ییٚمۍ سٕنٛز نظر آسمانن پٮ۪ٹھ چھُ، سُہ کیٛاہ کرِ یِمن؟ سُہ چھُ پتہٕ چاہس منٛز وسان دِوان فریاد، یِمن ونان، یا اشباہ الرجال، تُہۍ چھِو مردن ہٕنٛز شکلہِ ہِنٛدۍ، باقٕے چھِو نہٕ تُہۍ کِہیٖنۍ، تُہۍ چھِو نہٕ آسان اِنسانٕے۔ کیٛازِ؟ بہٕ بنووُس اِمام، مےٚ پتہٕ پتہٕ پٔکِو نہٕ، یہِ مےٚ چھُ تہِ چھُوٕے نہٕ تۄہہِ، اس لیے تۄہہِ تہٕ مےٚ چھُنہٕ کانٛہہ کنیکشنٕے۔ یِم اخلٲقی چیٖز یِم اَسہِ ائمہ اطہار فرماوان چھِ، تِم ہٮ۪کن نہٕ اَسہِ تیٖتِس کالس سمجھِتھ یِتھ، یا أسۍ ہٮ۪کو نہٕ فالو پننٮ۪ن ائمن کٔرِتھ، ییٖتِس کالس نہٕ یِمن چیٖزن پٮ۪ٹھ أسۍ عمل کرو۔ بیٛاکھ اکھ روایت چھِ از امام عسکری علیہ الصلوۃ والسلام، خصلتان لیس فوقہما شیء، زٕ خصلت چھِ تِم یِمن ہیوٚر کانٛہہ چیٖز چھُے نہٕ۔ خب، یِمن ہیوٚر نہٕ کانٛہہ چیٖز چھُ، یِم گژھن امام سٕنٛدٮ۪ن مطیعن، شیعن، محبن ضروٗری آسُن۔ چھا کِنہٕ نہ؟ أسۍ ییٚمِس امامس مانان چھِ، تٔمِس امامس ہیوٚر چھُنہٕ دُنیاہس منٛز کٕہٕنۍ۔ آز اگر اَسہِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف چھِ، تٔمِس برابر چھُنہٕ یتھ کائناتس منٛز کٕہٕنۍ، ہیوٚر آسنہٕ چھنہٕ کتھٕے۔ یِم وۄنۍ تٔمِس پتہٕ پتہٕ پکان چھِ، یِم دپان چھِ، اَسہِ چھُ یہِ امام، تِمن ہیوٚر کُس گژھِ آسُن؟ چھُنہ، یہِ چھُنہ ضروٗری؟ نسبت گژھِ نہ ضروٗری رلٕنۍ؟ یعنی اَسہِ چھُ امام ساروِیو کھۄتہٕ بہتر، مأموٗم کم گژھن آسٕنۍ؟ ساروِیو کھۄتہٕ بہتر۔ یہِ تِمن ونان کہِ یِمن چھِ بہتریٖن یِم چیٖز، یِم گژھن تِمن منٛز آسٕنۍ۔ امام عسکری فرمان، زٕ خصلت چھِ، تِمو ہیوٚر چھنہٕ کٕہٕنۍ تہِ چیٖز۔ دوٚیِم اکھ، الایمان باللہ۔ شکیاتن منٛز کۭتیاہ چھِو تُہۍ مُبتلا گژھان؟ کٔژ چھِ تۄہہِ منٛز یِمن نہٕ زانٛہہ شکٕے چھُ گژھان؟ کٔژ چھِ؟ کٕہٕنۍ نہ؟ یہِ گوٚو مُصیٖبت۔ ہے، تۄہہِ چھُو سارنٕے شک گژھان؟ تُہۍ چھِو سٲری شکنٕے منٛز؟ خۄدا چھا کِنہٕ نہ؟ کیٛاہ پتہ؟ اگر برادری فٲصلہٕ کوٚر نہ، ظٲہِر کِنۍ آسی نہٕ۔ ہیٚکہِ نہ ٲسِتھ؟ اچھا، خۄدا چھُ، نٲظِر چھا؟ وٕچھان چھا؟ مُمکِن چھُ ییٚتنَس آسہِ وٕچھان، اُتنَس آسہِ نہٕ وٕچھان کینٛہہ۔ ییٚلہِ شک اَژِ نا، شک کیٛاہ چھُ ژٔلراوان؟ یقیٖن۔ ییٚلہِ یقیٖن ژوٚل نا، مۄکلیو سورُے۔ اگر نہٕ اَسہِ خۄدایَس پٮ۪ٹھ یقیٖن آسہِ، أسۍ ہٮ۪کو نہٕ کٕہٕنۍ کٲم کٔرِتھ۔ ایٖمان ییٖتِس کالَس نہٕ کٲمِل آسہِ، کٕہٕنۍ عمل گژھِ نہٕ سیوٚد۔ أسۍ ییٚلہِ یِم علماہن برونٛٹھ کَنہِ بیٚہوان چھِ، مثلاً وٕنی زَن یِیو تۄہہِ یور مُجتہد، آیت اللہ مکارم شیرازی یی گامُل، اَمہِ ساتہٕ تھاوو أسۍ 2 دۄہ وِزِٹ گامُل۔ ییٚتہِ چھُ سینٹر، ییٚتہِ امام بار، ییٚتنَس بیٚہناوون، مستوٗرات چھِ، بُزرگ چھِ، جوان چھِ، ؤلِو سا کٔرِو سا أمِس سوال، تُہُنٛدۍ سوال کیٛاہ آسَن؟ جناب، نمازِ پیشنس منٛز ترٛٮ۪ن تہٕ ژۄن اگر شک گژھِ، ترٛٮ۪ن پٮ۪ٹھ تھاوو بنا کِنہٕ بٲطل کتہِ نَس گژھِ؟ یا تِم چیٖز یِم اَسہِ ابتدٲیی مسٲیل چھِ۔ بہٕ چھُسو ونان پننہِ تجربٕچ کتھ۔ ہو، أمِس نفرس کیازِ روٗد ابتدٲیی مسلن منٛز یِم مُشکِل، یِم احکام بجا أمِس انان گٔے 40 ؤری، وٕنہِ کیازِ روٗدُس شک؟ چوٗنٛکہِ أمۍ سُنٛد ایٖمان چھُنہٕ صحیح کِہیٖنۍ۔ یتھ چیٖزس پٮ۪ٹھ تۄہہِ، بہٕ چھُس یہِ مثال دِوان، نیٚبرٕ کنہِ چھِ 11,000، تۄہہِ منٛز کٔژو چھُ 11,000 اَتھٕ لوگمُت؟ لٲگوٕ سُہ؟ کیازِ نہٕ؟ تجربہٕ کرو اکہِ لٹہِ۔ اتھ کیٛاہ چھُ؟ دوٚپُن، تجربہٕ کرو، ٹِنۍ کروس۔ لٲگوٕ سُہ؟ زٕہٕنۍ نہٕ۔ کیازِ؟ چوٗنٛکہِ تۄہہِ چھُ ایٖمان اتھ پٮ۪ٹھ، ییٚمۍ یتھ تھپھ دِژ، مۄکلیو أتی۔ زٕہٕنۍ لٲگِو نہٕ۔ اتھ چھِ ونان ایٖمان، یہِ گوٚو یقیٖن۔ مےٚ چھُنہٕ لوگمُت اتھٕ، مےٚ چھُنہٕ لوگمُت، مگر مےٚ چھُ بوٗزمُت کہِ فلٲنۍ جایہِ لوٚگ اکھ نفر، سُہ لوٚگ 11,000، أمۍ ترٛوو نہٕ سُہ واپس، سُہ موٗد تٔتی۔ بہٕ ژَلہٕ 4 کِلوٗمیٖٹر دوٗر۔ مےٚ چھُ یقیٖن اتھ پٮ۪ٹھ، یہِ چھُ مےٚ یقیٖن۔ خۄدایس برونٛٹھ کنہِ چھُس بہٕ کھڑا، نٮ۪ماز چھُس پران، خۄداے سُنٛد مُلاقات۔ خبر چھا نہ چھا، رٹیا پگاہ نہ رٹیا، وۄنۍ رٹیا سُہ أتھۍ پٮ۪ٹھ۔ گوٚو ترٛٮ۪ن تہٕ ژۄن ہیوٗ تہٕ پکان چھُ کار۔ گٔژھتن، وۄنۍ کیٛاہ گژھٮ۪س؟ ترٛیٚیہِ لٹہِ چھا حظ چھلُن کِنہٕ ترٛیٚیہِ لٹہِ چھُ آب ترٛاوُن؟ وُنیُک تام کٔژِ لٹہِ کوٚرُتھ ژےٚ وضوٗ؟ ژےٚ گٔیی 30 ؤری نٮ۪ماز پران، ژےٚ کٔژِ لٹہِ کوٚرُتھ وضوٗ؟ اتھ چھُنہٕ شُمارٕے، ژٕ کیٛاہ اوسُکھ کران وُنیُک تام؟ مسلہٕ چھُ اصوٗلِ دیٖنن ہُنٛد، فروعِ دیٖنن پٮ۪ٹھ چھُنہٕ مسلہٕ، مسلہٕ چھُ اصوٗلِ دیٖنن۔ ییٚمہِ ساتہٕ نہٕ اصوٗلِ دیٖنٕے درست ٲسۍ، فروعن منٛز چھُ شک تہٕ شُبہات گژھان۔ مثلاً، بہٕ اگر سونتہٕ بیرٕ شیرنہِ نیرٕ، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ اگر مےٚ اکھ لِوَن وٲج یوکُن پانس کُن، وۄنۍ کتہِ رٹہِ مےٚ خۄداے أتھۍ پٮ۪ٹھ؟ یہِ چھُنہ ہُہ خۄداے سٕنٛدِس عدالتس پٮ۪ٹھ شک۔ یہِ دَپان پگاہ مثقالا ذرة خیرا، یِتھَے کٔنۍ شرا۔ اگر ژےٚ اکھ پیوٗنٛت خٲر آسی کوٚرمُت، سُہ تہِ دِمَے۔ اگر ژےٚ معموٗلی لِوَن کیٛاہ اکھ پیوٗنٛت آسی ترٛوومُت، سُہ تہِ رَٹَے۔ ہا، وٕچھ کیٛاہ وَنان، وۄنۍ چھِ تٔمِس یِہوٚے چیٖٹھۍ، وۄنۍ بیٚہہِ سُہ أتھۍ سۭتۍ وٕچھنہِ۔ ژاو نا شک؟ ییٚمہِ ساتہٕ شک ژاو، وَتھ گٔے یَلہٕ۔ وۄنۍ کَتہِ رَٹہِ مےٚ خۄداے؟ وۄنۍ چوٚو مےٚ اکھ دام شراب، وۄنۍ بس بس مۄکلیو، آسمان پیوٚو زٔمیٖن۔ ترٛایہِ۔ یہِ ما چھُ عملہِ منٛز؟ چھُنہٕ مےٚ عملہِ منٛز، چھِ مےٚ پتہ یہِ شراب چیوٚن چھُ غلط۔ شک چھُ مےٚ ہُتھ منٛز، ہُہ چھا ہیٚرِ حساب کران کِنہٕ نہ؟ شک روٗد مۄکلیو۔ اصلاً کُلہِ دیٖنٕے وُڈِ، اگر نہٕ ایٖمان سیوٚد آسہِ۔ کُلہِ دیٖنس منٛز یی خلل۔ یِم تہِ أسۍ چھِ سِمپل، بہٕ وَنو تۄہہِ بَڑٕ آرام سان، آسان الفاظ۔ أسۍ چھِ گۄناہ کران، گۄناہ کٔمۍ ووٚن مہ کٔرِو؟ مےٚ ووٚنا؟ کٔمۍ ووٚن؟ خۄدایَن۔ وۄنۍ ییٚلہِ أسۍ گۄناہ کران چھِ، تَمیُک مطلب کیٛاہ گوٚو؟ یا چھُ خۄدایَن تھوٚومُت چھوٗٹ یا چھُیی نہٕ۔ مثلاً، واریاہ چھِ، حالانکہ مےٚ چھَنہٕ، بہٕ وَنہٕ نہٕ تُہُنٛد کینٛہہ، بہٕ وَنہٕ پننہِ لۄکچارُک۔ واریاہ ٲسۍ أسۍ یِم سِگریٹ چٮ۪وان ٲسۍ، مگر زِٹھٮ۪ن تھی ٲسۍ نہٕ چٮ۪وان کینٛہہ۔ دَپان ٲسۍ، نہ، زیُٹھ ییٚلہِ یی۔ اگر یَپٲرۍ نیرِ ہا کانٛہہ، أمِس آسہِ ہا سِگریٹ اَتھس منٛز، أمِس دَپان، ہے، مولوی صٲب چھُ ہُپٲرۍ پَکان۔ یہِ آسہِ ہا نہٕ أمِس تھی چٮ۪وان کینٛہہ۔ أمۍ چھُنہٕ وُچھمُت پانہٕ کینٛہہ۔ أمِس ووٚن أکۍ دۄہ، مولوی صٲب چھُ یَپٲرۍ، یہِ ژھٕنہِ أتی اَتھ سِگریٹَس یہِ کٔرِتھ ژَلہِ۔ یہِ پَکنایہِ نہٕ یہِ برونٛٹھ کُن کینٛہہ۔ پَتہٕ درٛاو یہِ 10 قدم برونٛٹھ کُن، اَتہِ اوس نہٕ مولوی صٲبٕے۔ مگر أمِس چھُ یہِ چھُس یقیٖن، اگر مولوی صٲب أتی اوس، یہِ گوٚو غلط، یہِ پَزِ نہٕ مےٚ کَرُن، یہِ چھُنہ أتی۔ أمِس چھُ پَتہ مولوی صٲب آسہِ نہ آسہِ، سُہ ہیٚرِ ہا چھُ وُچھان۔ چلہِ۔ ایمان باللہ اگر نہٕ سیوٚد آسہِ، سورُے کینٛہہ گژھِ خراب۔ حتیٰ یہِ عزادٲری یۄس أسۍ چھِ کران، یہِ تہِ گژھِ خراب۔ دوٚیِم، ایمان باللہ و نفع الاخوان، پننٮ۪ن باین، انما المؤمنون، تُہۍ سٲری مسلمان یِمو ایمان چھُ اوٚنمُت، یِمو لا الہ الا اللہ پوٚر، یِم چھِ بروئے قرآن بٲے۔ یِم چھِ بٲے۔ امیر المومنین چھُ مالک اشترس فرماوان، یا مالک، یور ژےٚ گژھُن چھُے، یتھ مُلکس پٮ۪ٹھ ژےٚ مےٚ حکمرٲنی دِژٕے، یا چھِ یِم ژےٚ دیٖنی بٲے، گٔے یِمے انما المؤمنون اخوہ، یا چھِ انسٲنی بٲے، یِم تہِ چھِ انسان، ژٕ تہِ چھُکھ انسان، وۄنۍ کُس بچو؟ نفع الاخوان۔ اہن سا، نفع واتناوُن باین، کمن باین؟ مسلمانن۔ ہُہ امیر المومنین چھِ ونان، ہُم چھی ژےٚ انسٲنی بٲے، یعنی یِم تہِ غٲر مسلمان چھِ، یِم کٔرِتھ ژےٚ برادری منٛز نٮ۪بر؟ نہ، یِم چھی ژےٚ انسٲنی بوے۔ یعنی ژٕ گژھکھ واتناوُن فٲیدٕ پوٗرٕ انسٲنیتس۔ چون علم، چٲنۍ فکر، چٲنۍ دولت، چون قدم تُلُن، چون سونٛچُن، وۄتھُن، بِہُن، یہِ گژھِ فٲیدٕ واتناوُن انسانیتس۔ اگر ژٕ یہِ کران چھُکھ، تیٚلہِ ہٮ۪ککھ ژٕ ؤنِتھ، بہٕ چھُس امام حسن عسکری سُنٛد شیعہ۔ اگر نہٕ کران چھُکھ، نہ۔ وۄنۍ کۭتیاہ چھِ أسۍ یہِ کران؟ أسۍ کۭتیاہ چھِ فٲیدٕ مند انسٲنیت خٲطرٕ؟ یہِ سوال چھُ بہٕ پانس تہِ کران، پرٛٮ۪تھ کُنہِ جایہِ کران۔ أسۍ یِمو دۄن رٮ۪تن سُہ علم تُج، تٔمِس جناب سٕنٛز علم تُج، تٔمِس جناب سٕنٛز یاد کٔر، ییٚمۍ پنُن گرٕ بار دیُت انسٲنیت خٲطرٕ۔ انسٲنیتس منٛز اگر نہٕ امام حسین آسہِ ہا، حق بٲطل آسہِ نہٕ۔ ملیا میٹ آسہِ ہا سٲرسٕے گوٚمُت۔ أمۍ دِتۍ سٲری کمہِ خٲطرٕ؟ انسٲنیتس گوٚژھ اکھ معیار۔ اگر حکوٗمت، اگر سسٹم، اگر نظام سورُے خراب گژھِ، مگر اکھ کُنہِ جایہِ گوٚژھ اکھ پوینٹ آسُن ییٚتنس لُکھ ونن، نہ، یہِ چھُ سۄ کہوٹ ییٚتنس أسۍ وٕچھو، یہِ چھا عدل کِنہٕ یہِ چھُ ظُلُم، یہِ چھا حق کِنہٕ یہِ چھُ بٲطِل۔ أسۍ چھِ تِم یِمو یہِ علم تُج۔ أسۍ چھِ تِم یِمو ووٚن، دوٚپہس، چٲنۍ یہِ آواز واتناوو یہِ أسۍ۔ یعنی أسۍ چھِ تِم یِمن مِشن امام حسینن برونٛٹھ کُن پکناوُن چھُ۔ تٔمِس لوٚگ 60 بچہِ تہِ بکار، تٔمِس لوٚگ 90 وُہُر بُڈٕ تہِ بکار۔ أسۍ کتہِ لٔگیا؟ أسۍ اگر پننہِ جایہِ، ییٚتنس چھِ أسۍ بِہِتھ، خۄدا تھٲینو پرٛٮ۪تھ کُنہِ شرٕ نِش محفوٗظ، ییٚتنس چھِ أسۍ بِہِتھ، اگر أسۍ کلہٕ ترٛاوو بۄن کُن، 5 مِنٹن کرو مروٗر پننہِ زندگی ہُنٛد، ییٖژاہ اَسہِ وٕنیُک تام زندگی کٔرمٕژ چھےٚ، أسۍ کٔژِ لٹہِ چھِ لٔگمٕتۍ بکار بیٚیِس، یتھ منٛز نہٕ اَسہِ پنُن نفع آسہِ؟ اکھ گوٚو نہ، بہٕ دِمے ژےٚ، ژٕ دِ مےٚ، یہِ گوٚو تجارت۔ نہ، بہٕ دِمے ژےٚ، مےٚ چھَنہٕ کٕہٕنۍ اُمید ژٕ دِکھا مےٚ واپس کِنہٕ نہ۔ بہٕ چھُسے ژےٚ کانٛہہ مدد کران فقط رضایے خۄدا خٲطرٕ۔ کۭتیاہ چھِ اَسہِ منٛز تِم؟ یہِ چھُ لایف سٹایل ائمن۔ امامن نِش، حتیٰ کہ امام زین العابدین علیہ الصلوۃ والسلام، یعنی یوٗتاہ بُلند گٔمٕتۍ، دپان، فرماوان، امانت دٲری، صدق الحدیث، اداء الامانت، یہِ چھِ یِہُنٛدُے فرمٲیش۔ یعنی یِم چھِ شیعن منٛز یِم خصوٗصیات دپان، سانٮ۪ن شیعن ہسا چھِ یِم، یِم چھِ دیٖنس منٛز واریاہ عمیٖق نالیج تھاوان، ڈیٖپ نالیج تھاوان، یِمن چھُ دیٖنس پٮ۪ٹھ احاطہٕ، یِمن چھُ علم اتھس کٮ۪تھ، یِم چھِنہٕ اپُز ونان زٕہٕنۍ، یِم چھِ امانت دار۔ امام زین العابدین فرماوان، اگر شمر مےٚ سُہ خنجر امانتن دی، ییٚمہِ خنجرٕ سۭتۍ تٔمۍ میٲنِس بابس سر جدا کوٚر، بہٕ تھاوٕ پانس اتھِ، پگاہ یی بہٕ دِمس تِتھے کٔنۍ واپس۔ یہِ چھِ لیول۔ حدیثن منٛز چھُ، اگر تۄہہِ کانٛہہ امانت دِیو، خوب، چاہے سُہ فاسق ٲسِن، فٲجر ٲسِن، مُسلمان ٲسِن، غٲر مُسلمان، تۄہہِ چھُو نہٕ حقٕے امانتس خیانت کرنس۔ تۄہہِ چھُو، اگر تۄہہِ نِش کانٛہہ یِوان چھُ مدد کرنہِ، تٔمِس چھُ تۄہہِ مدد کرُن، سُہ کُس تہِ آسہِ۔ چھا أسۍ تِتھۍ؟ أسۍ درٛاے اَکہِ مدرس منٛز گۄڈَے محرم پٮ۪ٹھٕ أزکِس تام، آز گوٚو یہِ رسمن بنٛد نٔیمِس محرمس تام۔ یِتھ کٔنۍ أسۍ یِمن دۄہن مرثی کران ٲسۍ، مجلس کران، یِم گژھن نہٕ وۄنۍ یِتھ کٔنۍ کینٛہہ۔ یہِ اوس اکھ سون تربیت گاہ۔ تربیت گاہ کمہِ سۭتۍ اوس؟ کہِ اسہِ ترِ فکرِ کہِ ساروی کھۄتہٕ بوٚڑ سوال چھُ یِہوٚے، فکرِ ترِ روزِ عاشورہ سرزمین کربلاہس منٛز اوس سید الشہداء علیہ السلام تہِ نماز پران، عمر سعد تہِ اوس نماز پران۔ امام حسین علیہ السلام تہِ درٛاو جہاد کرنہِ بنیت قصد قربتاً الی اللہ، عمر سعدن تہِ لگوو تیٖر قربتاً الی اللہ۔ یہِ چھُ بوٚڑ سوال۔ ہُم کمہِ خٲطرٕ ٲسۍ لڑان، یہِ کمہِ خٲطرٕ اوس لڑان؟ أسۍ چھِ ونان، امام حسین ہسا درٛاو احیا کرنہِ دین پیغمبر اکرم صلی اللہ علیہ۔ اگر نہٕ امام حسین نیرِ ہا، دین گژھِ ہا نہٕ احیا۔ دین احیا کرُن کیٛاہ گوٚو؟ نماز ٲسۍ پران، حجس تہِ ٲسۍ گژھان، سورُے کینٛہہ ٲسۍ کران۔ دین احیا کرُن گوٚو ماحول، اتہِ اوسُے نہٕ سُہ، پروڈکشنٕے ٲس نہٕ سُہ۔ یُس نماز گُزار بنُن گژھِ، سُہ اوس نہٕ سُہ کِہیٖنۍ۔ امام حسین دوٚپ، یہِ دین چھُ فٲسد گوٚمُت، اتھ چھنہٕ پروڈکشنٕے نیران۔ بہٕ وٕچھِ اتھ کِتھ کٔنۍ، بہٕ کرٕ کوٗشش ٹھیٖک کرنس۔ اگر نہٕ مےٚ ٹھیٖک کوٚر، بہٕ دِمو تۄہہِ ہٲیِتھ فساد کتنس کتنس چھُ تہٕ فساد کیٛاہ چھُ، تاکہِ آیندٕ روزیو تۄہہِ ذہنس منٛز کہِ ییٚمہِ ساتہٕ یہِ گژھِ، تۄہہِ تریو پانے فکرِ، یہِ دیٖن پکیو نہٕ تۄہہِ برونٛٹھ کُن کِہیٖنۍ۔ یِم چیٖز چھِ، یِم اَسہِ کمپوننٹ یِمن دیٖنن ہٕنٛدۍ چھِنہ۔ أکۍ اوس وُنی مےٚ لیوٗکھمُت، دوٚپُن، ییٚتہِ حض چھُ جُمعہ گژھان، یِم نہ حض چھِنہٕ جُمعہس یِوان کینٛہہ۔ مےٚ ترٛووُس گۄڈٕ اَسُن، دوٚپُس، مےٚ کیٛازِ چھُکھ ژٕ وَنان؟ تٔمِس ووٚنُم نہٕ، ییٚلہِ مےٚ یہِ پوٚر، مےٚ کیٛازِ چھُ وَنان؟ کیٛازِ بہٕ چھُس تھوٚومُت یہِ ہسا چھُ جُمعہس خلاف، بہٕ چھُس ییٚتہِ جُمعہس خلاف۔ ہو مےٚ کیٛازِ؟ بِلاخرٕ تۄہہِ اگر جُمعہ ییٚتہِ گژھان چھُ، ییٚتہِ اگر علماء پران چھِ، یِم اگر جُمعہ تی پران چھِ، یہِ جُمعہُک فلسفہٕ چھُ، تُہۍ کیٛازِ چھِو نہٕ یور یِوان جُمعہس؟ تۄہہِ کتنس لگیو پتہ دلیل کیٛاہ چھِ؟ سماجس منٛز کم مشکلات، سُہ کتنس لگیو تۄہہِ پتہ؟ کُنہِ جایہِ چھو نا تۄہہِ گیدرِنٛگ کرٕنۍ؟ یہِ جُمعہ چھُ اَمے خٲطرٕ، یہِ ثواب وواب تھٲیِو تُہۍ گرِ۔ مٲنۍ تو تُہۍ، جُمعہ چھُنہٕ کٕہٕنۍ ثواب۔ جُمعہ چھُ یہِ کہِ تُہۍ چھِو آگاہ گژھان۔ اگر امام جُمعہ تی آسہِ، مےٚ چھَنہٕ پتہ، مےٚ چھُنہٕ ییٚتیُک جُمعہ بوٗزمُت کینٛہہ۔ اگر امام جُمعہ، ییٚتنَس چھِ مےٚ عزیٖز تہِ یِم علماء کرام ییٚتنَس بِہِتھ، یِم تۄہہِ جُمعہ پرناوان چھِ، یِم ہٮ۪کن مےٚ آشنا کٔرِتھ کہِ یِم چھا یی ونان کِنہٕ بدل چھِ کینٛہہ ونان۔ اگر یِم تۄہہِ آشنا کران چھُو پننہِ علاقہٕ کٮ۪ن حالاتن منٛز، اسہِ کم مشکلات چھِ، پتہٕ تِمن رایہِ حل کیٛاہ چھُ۔ ہو، اگر یہِ چھُ گژھان، تۄہہِ چھُو ضروٗری یوٚتنَس یُن۔ محنت چھِ کرٕنۍ امامِ جُمعہس۔ أمِس چھُ ہفتس وٕچھُن سٲنِس علاقس منٛز یہِ معاشرٕ سٲزی یۄس أسۍ کران چھِ، یہِ عزادٲری ہُنٛد فٲیدٕ چھُ، یہِ چھا ییٚتہِ کُنہِ جایہِ اِمپلمنٹ گژھان کِنہٕ نہ؟ اتھ چھِ أمِس رایہِ حل ژھانٛڈٕنۍ، اتھ چھِ أمِس تِم نُکات ژھانٛڈٕنۍ، نُکاتِ ضعف یِم۔ سُہ ونیو تۄہہِ، تۄہہِ کریو آگاہ، تۄہہِ چھُو وۄتھُن والنٹریلی کٲم کرٕنۍ۔ یِمو اوس لیوٗکھمُت، یِم نہ حض چھِنہٕ جُمعہس یِوان کِہیٖنۍ۔ بیٛاکھ اوسُکھ لیوٗکھمُت، کیٛاہ تام نٮ۪ماز تہِ حض چھِ ییٚتہِ گژھان، ییٚتہِ چھِنہٕ، آز حض ٲسۍ سٲری گۄڈٕنیتھٕے۔ تُہۍ چھِو کٲنٛسہِ ہٕنٛدِ خٲطرٕ یورٕ نٮ۪ماز پرنہِ یِوان؟ اگر تُہۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھِو یِوان، مۄکلیو۔ اکھ فقہی مسلہٕ چھُ بیٛاکھ۔ بہٕ یِمہٕ یور نٮ۪ماز پرنہِ، کٲنٛسہِ ہٕنٛدٮ۪ن نظرن تل آسہٕ نہٕ بہٕ عٲدِل، سُہ ہیٚکہِ نہٕ مےٚ پتہٕ نٮ۪ماز پٔرِتھ۔ سُہ ہیٚکہِ نہٕ، ییٚتنَس ہیٚکہِ نہٕ سُہ الگ تہِ نٮ۪ماز پٔرِتھ کینٛہہ، نٮ۪ماز چھَس بٲطِل۔ یا چھِ تٔمِس اَتھ جماعت منٛز شرکت کرٕنۍ تہٕ فُرادا نیت کرٕنۍ، یا چھِ تٔمِس بیٚیہِ کُنہِ جایہِ نٮ۪ماز، چوٗنٛکہِ سُہ چھُ زانان امامِ جماعت نسا چھُنہٕ عٲدِل کِہیٖنۍ۔ یہِ چھُ اکھ، یہِ گوٚو فقہی مسلہٕ۔ عموٗمی طور پٮ۪ٹھ چھُنہٕ یہِ کینٛہہ۔ اگر یور کانٛہہ، اگر ییٚتنَس جماعت چھِ گژھان، خب جماعتس منٛز کیٛاہ چھُ؟ ثواب چھُو سۭتۍ۔ ہُتھ کٔنۍ اگر اکھ ثواب چھُ، یِتھ کٔنۍ مِلنو 70 ثواب۔ پتہٕ اگر تُہۍ پوٗرٕ امام بارٕ بٔرِتھ نٮ۪ماز پٔرِو، یِمے چیٖز چھِ تِم، اگر یِم صحیح طریٖقس منٛز استعمال، یعنی بہٕ ونہٕ یِتھ کٔنۍ کہِ اگر یِم اہلِ بیت اطہارن ہٕنٛدِ مکتبہٕ حسابہٕ یِم چیٖز استعمال گژھن، یِمے چھِ انقلاب انان، یِمے چھِ اصلاح کران، یِمے چھِ معاشرس تبدیلی انان، یِمے نماز جماعت، یِمے زٕ احکام ونٕنۍ امام جماعت سٕنٛدۍ، یِہوے جمعہ، یُس یہِ امام جمعہ سُنٛد یہِ اکھ خطبہٕ دیُن، ییٚتہِ چھُ، مےٚ وُچھ واریاہن جاین، تُہۍ تہِ ٲسِو ییٚتہِ تِتھے کٔنۍ، ییٚلہِ وُچھان چھُو امامن لوگ اللہ اکبر پرٕنۍ، نماز پرٕنۍ، تیٚلہِ چھُو تُہۍ اژان اندر۔ خطبہٕ وِزِ چھُ آسان سُہ پانس وُچھان، بیٚیہِ آسان ییٚتہِ کٔژ تام نفر۔ مےٚ توٚر نہٕ فِکرِ خطبس سۭتۍ کیازِ چھِ ییٚتہِ، بالآخرہ نمازِ جمعہ چھُ خطبہٕ تہٕ نماز۔ نماز جمعہ چھُنہٕ ژھٔرٕے زٕ رکعت نماز، نماز جمعہ چھُ خطبہٕ تہٕ زٕ رکعت نماز۔ اتھ چھِ ونان نمازِ جمعہ۔ یُس زٕے رکعت نماز پرِ، حالانکہ سُہ ونان یِم ائمہ جمعہ، تٔمِس چھا پتہٕ جماعت صحیح؟ میانہِ حسابہٕ اگر بہٕ آسہٕ مجتہد، بہٕ اوسُس، تٔمِس چھِ نمازٕے صحیح۔ سُہ کیٛاہ کرنہِ آو وۄنۍ یور؟ وۄنۍ کیٛاہ چھُ ییٚتہِ کرُن؟ ییٚمہِ دردُک دوا تٔمِس نماز چھُ، سُہ درد بوٗزٕے نہٕ تٔمۍ۔ وۄنۍ ییٚلہِ لاگہِ خۄداے صٲبَس سۭتۍ تھٲنۍ، سبحان ربی الاعلیٰ، وۄنۍ کٔمِس وَنہِ اعلیٰ؟ اوٚتام بوٗزِ ہا ژٕ مُصیٖبت کَم آے، یِم کِتھ کٔنۍ چھُ سُہ یِمَن رایہِ حل دِوان۔ یِمَے چیٖز چھِ، یِہَے عزادٲری، یِمَے مجلس گژھن بننہِ۔ اگر أسۍ یِم مکتبہ اہل بیتن تحت بناوو، یِمے بنن تِم یِم معاشرٕ سٲزی کرن۔ تہٕ یہِ فریاد، یِم چیٖز یِم ائمہ اطہار دِوان چھِ، ییٚمیُک یِمن دُکھ اوس ہمیشہٕ، کہِ یُس مقصد بعثت انبیاء کرام علیہم السلام اوس، کہِ اکھ معاشرٕ سٲزی کرٕنۍ، اکھ معاشرٕ بناوُن تِمن اصوٗلن، تِمن معیارن پٮ۪ٹھ یِم خداوند متعالن پننِس پیغمبرس دِتمٕتۍ چھِ۔ تٔمۍ سُہ معاشرٕ سٲزی کٔر پننٮ۪ن اصحاب کرامن سۭتۍ، سُے معاشرٕ اوس برونٛٹھ کُن پکناوُن۔ ییٚمہِ ساتہٕ نہٕ یہِ بنیووُے، امہِ پتہٕ پٔرۍتو تُہۍ نٮ۪ماز، یہِ چھُ کتھا۔ تۄہہِ وٕچھِو ییٚتہِ 15 اگست وٕچھِو تۄہہِ اوترٕ، وٕچھِو نا، وقف چھُ ییٚتہِ، چاہے سُنیَن ہُنٛد چھُ، چاہے شیعن ہُنٛد، وقف چھُ وقف، وقف کَمہِ چھُ؟ یہِ چھُ اوقاف۔ ییٚتہِ چھُنہٕ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، اَسہِ کُنہِ جایہِ کیبرے ڈانس کلب کھُلومُت کینٛہہ تہٕ تَتھ چھُ وقف کوٚرمُت۔ أسۍ چھِ وقف کران دیٖنی چیٖزن، مسجدن، امام بارن، خانقاہن، آستانن، یِمنٕے چھُنہ وقف آسان۔ یہِ چھُ پیور دیٖنی۔ یہِ پونٛسہٕ یُس اتھ منٛز چھُ گژھان، یُس یہِ ترٛاوَن وول چھُ، یہِ چھُ دیٖنی نیت اتھ منٛز ترٛاوان۔ عقل چھِ اقتضا کران کہِ یِمو پونٛسو سۭتۍ گژھِ نہٕ سۄ کٲم گژھٕنۍ یۄس نہٕ دیٖنس منٛز الاو آسہِ، یُس نہٕ دیٖن اجازت دی۔ مثلاً، تُہۍ ہیٚکِو نہٕ وقفہٕ کہِ پونٛسہٕ سۭتۍ شراب خانہٕ کھُلٲوِتھ کینٛہہ۔ تِم وَنو گۄڈٕنیتھٕے، یارٕ، یہِ چھُ دیٖن، ہُہ چھُ غٲر دیٖن۔ دیٖنس منٛز چھُو تۄہہِ ڈانس کرُن حرام۔ چھا کِنہٕ نہ؟ ہو، تُہۍ کٔرِو چندٕ پونٛسہٕ، دِیِو، بنٲیِو پروگرام اکھ، کرنٲیِو ہا ڈانس۔ تۄہہِ کورِ چھِوا ڈانس کرناوٕنۍ، تۄہہِ لڑکہٕ چھِوا، مگر وقفُک پونٛسہٕ مہٕ کٔرِو اتھ پٮ۪ٹھ خرٕچ کِہیٖنۍ۔ ییٚلہِ سماج شٔنگِتھ آسہِ نا، ییٚلہِ قوم شٔنگِتھ آسہِ، سُہ آسہِ یِمنٕے رسمن رسوٗماتن لوٚگمُت، أنٛدرٕ آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھِ یِمے چیٖز گژھان۔ تۄہہِ وٕچھوٕ اوترٕ وقفہٕ کٮ۪ن سکوٗلن منٛز گوٚو، حالا اَڑیو ووٚن، ہے، یہِ ہسا اوس نیشنل سانگ، یہِ اوس نہٕ، نہ، بالی وُڈ کٮ۪ن یِمن سانگن پٮ۪ٹھ اوس ڈانس گژھان، بے حیٲیی ٲسۍ، پونٛسہٕ کم لٔگۍ؟ تِم لٔگۍ وقفٕکۍ۔ یِم مثلاً سلطان العارفین رحمت اللہ علیہ، مخدوم صٲبنِس اتھ یِوان ٲسۍ، تِم لٔگۍ تتھ، یِم دستگیر صٲبنہِ ٲسۍ یِوان، تِم لٔگۍ تتھ، یِم خانقاہ معلیٰ ٲسۍ نِوان، ہُہ بِچور دوٚدمُت، سُہ موٗدمُت، سُہ پھسیومُت، سُہ دِوان خۄداے سٕنٛدۍ ناوٕ، ترٛاوان اتنس رۄپیہِ 50، رۄپیہِ 100، رۄپیس 500، نۄم کوٚت نِوان؟ پتہٕ کیٛاہ کوٚر لُکو؟ کِہیٖنۍ۔ نَیہِ ؤری گژھِ بیٚیہِ، پگاہ 27 جنوری گژھِ بیٚیہِ۔ چوٗنٛکہِ پتہ چھُ، یہِ چھُ کار۔ یِتھ کٔنۍ اَڑیو ووٚن، دوٚپُکھ، ہے، اوترٕ آسیو تۄہہِ وٕچھمُت، جناب زینب کبریٰ سلام اللہ علیہا سٕنٛدِس روضس منٛز گٔے کینٛہہ نفر زیارتس، کمٕے گٔے، کینٛہہ گٔے۔ اَڑیو ووٚن، دوٚپُکھ، ہے، خوٗب، اَسہِ کیٛاہ چھُ دُشمنی تیٚلہِ شامس سۭتۍ؟ اگر تِم اَسہِ زیارت ترٛاوَن یَلہٕ، اَسہِ چھُنہٕ مسلہٕ کٕہٕنۍ۔ عزرائیل اگر اَسہِ دَپہِ، مثلاً، بہٕ دِمو جامع مسجد بنٲیِتھ، گٔژھِو پٔرِو تَتہِ ایئر کنڈیشن ہٮ۪تھ پٔرِو نٮ۪ماز، اَسہِ کیٛاہ چھُ عزرائیلس سۭتۍ پنٛگہٕ؟ کِہیٖنۍ چھُنہٕ۔ یہِ چھِ سۄ سطحی فِکر یۄس أسۍ اَمہِ مکتب منٛزٕ پَنُن پان جُدا کٔرِتھ پنٛنِس ذہنَس منٛز ترٛاوان چھِ۔ اہلِ بیت چھِ اَسہِ عروٗج دِوان۔ اَسہِ چھِنہٕ یِم چیٖز تَران فِکرے۔ ٲدۍ تہِ کوٚرُم عرض، ریپ کوٚرُکھ ییٚتہِ سکوٗلَن منٛز۔ ییٚلہِ تُہۍ سکوٗل غٲر محفوٗظ گٔیِو، وۄنۍ کوٚت گٔژھِو؟ مسجدن منٛز، مکتبن منٛز، دارالعلومن منٛز، وۄنۍ کوٚت گٔژھِو؟ ییٚلہِ تۄہہِ یی وننہٕ کہِ تۄہہِ اگر دود کریو، تۄہہِ چھو أکسٕے جایہِ ییٚتنس تُہۍ بٔچِو، سُہ گوٚو ہسپتال۔ وۄنۍ ییٚلہِ تۄہہِ یی وننہٕ کہِ ہسپتال منٛز چھو کڈنی کڑان ژوٗرِ، تُہۍ کوٚت گٔژھِو؟ سُہ انسٹیٹیوشنٕے گوٚو ختم، ییٚتنس یُس انسٹیٹیوشن تۄہہِ بچایہِ ہو۔ ییٚلہِ سُے ختم گوٚو، مۄکلیو سورُے۔ ییٚتنس تُہۍ پٔرِہو، ییٚتنس تُہۍ پرواز لٔبِہو، ییٚتنس تُہۍ اکھ فرض انجام دِیِو، تتنس چھنہٕ تُہنٛزِ کورِ، تُہنٛدۍ لڑکہٕ محفوٗظ، وۄنۍ کوٚت گٔژھِو؟ یہِ چھُ مسلہٕ۔ أنٛدرٕ انبیاؤ کٔر کٲم، تِمو کٔر گۄڈٕ أسۍ أنٛدرٕ صاف۔ انما بعثت لاتمم مکارم الاخلاق۔ پیغمبرن کٔر اخلاقن پٮ۪ٹھ کٲم۔ پیغمبرن کٔر، یِم ٲسۍ وٕنی ییٚتنَس اکھ بُزرگان وَنان، دوٚپُن، برونٛٹھ ہسا ٲسۍ یِم آغہٕ صٲب پران یہِ جنت تہٕ جہنمُک، تۄہہِ حظ ترٛووُ یہِ اَنٛد ہٮ۪تھٕے۔ تُہۍ چھِو تِم پران، نہ چھُ بٔنمٮ۪ن تران فِکرِ، نہ چھُ تۄہہِ تران فِکرِ۔ نتیٖجہٕ کیٛاہ گوٚو؟ نہ روٗد وۄنۍ جنتٕچی لالٕچ کٲنٛسہِ، نہ روٗد جہنمُکُے خوف کٲنٛسہِ۔ أسۍ چھِ 21مہِ سینچری منٛز، أسۍ چھِ أکِس تَتھ دُنیاہَس منٛز ییٚتہِ آرٹیفِشل انٹیلیجنس چلان چھِ۔ مگر تَمیُک مطلب گوٚو نہٕ أسۍ گژھو پننیو موٗلو نِشہِ جُدا۔ أسۍ ہٮ۪کو نہٕ۔ کانٛہہ شیعہ آسہِ نہٕ یُس یژھِ امام حسینٕنۍ محنت گٔژھ ضایع گژھٕنۍ۔ سُہ کُس شیعہ چھُ؟ اگر شمر ناسزا ونان چھُ، لیٚکھ ژاران چھُ، امام چھُ تنبیہ تٔمِس کران، امام چھُ یہِ قبیح زانان۔ ہو، یُس امامس مانن وول آسہِ، سُہ کِتھ کٔنۍ کرِ شمرٕ سُنٛد کار؟ عزیزو میانیو، بزرگو میانیو، اسہِ چھِ پانس پٮ۪ٹھ کٲم کرٕنۍ۔ یہِ نٔیِس ؤریَس تام آفِشلی گوٚو یہِ بنٛد، مگر اسہِ چھُ یہِ گرن منٛز پننٮ۪ن تھاوُن۔ ژھرے علمہٕ پکناونہٕ سۭتۍ گژھِ نہٕ۔ یہِ علمہٕ پکناون وول کُس چھُ، یہِ چھُ وٕچھُن۔ اتھ یِیو نہٕ تۄہہِ نٮ۪برٕ کٕہٕنۍ، نہ یی امام زمانٕے شیرنہِ، نہ یی کٕہٕنۍ یی۔ یہِ چھُ اَسہِ پانے پانہٕ شیرُن۔ اَسہِ چھُ پننِس پانس پانے حساب ہیوٚن۔ أسۍ کۭتیاہ فٲیدٕ مند چھِ پننہِ خٲطرٕ، ییٚمہِ کایناتہٕ خٲطرٕ، ییٚمہِ دُنیہکِس نظامہٕ خٲطرٕ، خۄداے سٕنٛدِ نظامہٕ خٲطرٕ، چھُ اَسہِ پانس کرُن۔ فیٖلڈ چھُ یَلہٕ۔ خۄدا کٔرِنۍ اَسہِ سارنٕے 14 معصوٗمن ہٕنٛز زیارت نصیٖب۔ یِمن ذٔریعن منٛز گٔژھِو، بِہِو۔ اتھ تھپھ کٔرِتھ تھوڑا کٔرِو فِکر، یُس اتھ قبرِ منٛز چھُ، یہِ کُس چھُ، کیازِ چھُ؟ سامرا یِم گژھان آسان، یِم گٔمٕتۍ آسان، سامرا تہِ چھِ آز تہِ غۄربتھٕے یِوان اَتھِ، غریٖب آسان، یہِ چھُ مُسافِر قٕصہٕ اَتہِ، حالانکہِ حرم چھُ، سورُے کینٛہہ چھُ۔ فِکر چھِ ساروی کھۄتہٕ بٔڑ۔ اکھ رِوایت چھِ آز امام حسن عسکری، عبادت چھنہٕ کثرت الصیام و صلات کینٛہہ، عبادت چھِ تفکر فی امر اللہ۔ خۄداے سٕنٛدٮ۪ن یِمن امرن منٛز چھُ تفکر کرُن۔ انسان بیٚہہِ أمِس امام عسکری سٕنٛدِس ذٔریعس پٮ۪ٹھ کہِ مدیٖنُک بسکِندر کپٲرۍ آو سامرا؟ کیازِ آو یور؟ پنُن وطن ترٲوِتھ کیازِ آو یور؟ یہِ کیٛاہ اوس کران کہِ یہِ اوٚنُکھ یور؟ یِم چھِ سوال۔ یِم خۄدا کٔرنو زیارت نصیٖب گٔژھِو۔ یُتُے یوت چھُنہٕ کہِ أسۍ یُتُے یوت چھِ وٕچھان کہِ ہے مُسافِر، السلام علیکم یا غریب الغربا، نہ، آسان کیازِ؟ کیازِ؟ کُس ترٛایہِ پنُن گرٕ؟ کُس ترٛایہِ پنُن وطن؟ یتھ وطنس منٛز قبرِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، یتھ وطنس منٛز قبرِ فاطمہ زہرا سلام اللہ، یتھ منٛز سٲری آسان، کٔمِس چھُ گرٕ ترٛاونس خۄش کران؟ کیازِ ترٛووُکھ؟ کمہِ خٲطرٕ ترٛووُکھ؟ وۄنۍ اگر اسہِ خٲطرٕ ترٛووُکھ، أسۍ بیٚہمو أمِس امامس ونہِ، اسہِ کیٛاہ کوٚرُے ژےٚ وۄنۍ؟ سانہِ سۭتۍ کُس ڈوٚکھ میوٗل چٲنِس اتھ عظیٖم انقلابس یُس ژےٚ اوٚنُتھ، یتھ پٮ۪ٹھ ژےٚ پنُن پان قۄربان کوٚرُتھ؟ انسان چھُ، تغیٖر گژھِ کُنہِ جایہِ گژھُن۔ یِم چھِ بہتریٖن جایہِ ییٚتنَس تغیٖر گژھان چھُ۔ یِہٕنٛز مجلس ٲسۍتن یا یِہِنٛدۍ حرم ٲسۍتن۔ کیٛازِ انسان چھُ دِل پھُٹان، یُس تہِ یِمن حرمن منٛز گژھِ، ییٚمِس نہٕ دِل پھُٹہِ، تٔمِس چھُ شِشتُر دِل۔ اتہِ چھِ تمام تِم چیٖز، کیٛازِ تۄہہِ چھُ بوٗزمُت آسان سورُے، یِم امام کِتھ کٔنۍ آیہِ شہیٖد کرنہٕ۔ مطلب، ییٚلہِ تُہۍ کاظمین أژِو، تۄہہِ چھو تٔمۍ سٕنٛدِس حرمس کُن نظر پٮ۪وان، ییٚمِس 14 ؤرین زِندان پیوٚو کڑُن۔ اتہِ چھُ دِل پھٕٹان پانہٕ۔ أتی چھُ 25 وُہُر بیٛاکھ جوان تہِ۔ یہِ چھِ دِل پھٕٹنٕچ کتھ۔ پتہٕ گژھِ یِمن سۭتۍ کلام کرُن۔ اگر انسانس دِل رلہِ یِمن سۭتۍ، خۄداے چھُ اتھ دِلس پٮ۪ٹھ رحم کران۔ خۄداے چھُ أمِس زٲیرس پٮ۪ٹھ رحم کران۔ اسہِ کٔرتن یُتُے رحم، أسۍ گُزارٕنۍ تِتھے کٔنۍ زندگی، یِتھ کٔنۍ سٲنۍ ائمہ اطہار یژھان۔ اسہِ دیٖتن سۄے زندگی، اسہِ دیٖتن سُے موت یُس یِمن پسند چھُ۔ کٲفی چھُ سانہِ خٲطرٕ۔ باقٕے اگر اسہِ خبر کیٛاہ تہِ دِن، ذمہٕ دٲری حظ چھِ کھسان۔ خۄدا کٔرِنۍ اسہِ نصیٖب سارنٕے، یہِ شب گُزارو أسۍ حرم امام عسکریس۔ آز چھُ تعزیہ دار امام زمان عجل اللہ تعالیٰ فرجہ۔ اسہِ چھُ تسلی امامس دیُن، پننِس تٔمِس بابہٕ سُنٛد، یُس اتھ بسترس پٮ۪ٹھ گاہے کھووُرۍ کِنۍ پھیران اوس، گاہے دٔچھِنۍ کِنۍ پھیران۔ امہِ زہرٕچہِ اثر ییٚلہِ گوٚو، امامس اوس نہٕ قرار کِہیٖنۍ۔ امام ٲسۍ بیتاب۔ سُہ وقت ووت، یُس ٲخری وقت اوس امام حسن عسکریس۔ أمِس اوس غلام اکھ، اَڑیو چھُ لیوٗکھمُت عقیٖد، اَڑیو چھُ لیوٗکھمُت عقیٖل۔ تٔمِس کوٚرُن آلو، دوٚپُن، "ژٕ گژھ فلٲنۍ کُٹھِس منٛز، تَتہِ چھُے میون فرزند، لۄکُٹ بچہٕ، سُہ آسی سجدس پٮ۪ٹھ، تٔمِس دَپ، بابہٕ چھُے ژھانٛڈان۔" یہِ گوٚو، ظٲہِرن اوسُن نہٕ ییٖتِس کالس وُچھمُت کینٛہہ، چوٗنٛکہِ اِمام سُنٛد اوس نہٕ، سارنٕے ٲسۍ نہٕ یِم ہاوان کینٛہہ۔ یہِ گوٚو، أمِس ووٚنُن، دوٚپنَس، "آغہٕ میٛانہِ، اِمام چھُو ژھانٛڈان، بابہٕ چھُو ژھانٛڈان۔" ییٚلہِ اِمام آو شاندس پٮ۪ٹھ پننِس بابس، أمۍ وُچھ یہِ تتھ حالتس منٛز، اِمام زمانن کوٚر گِریہِ۔ اِمام عسکریَن ترٲو نظر پننِس لولہٕ گوٚبرس۔ دوٚپنس، "ژٕ چھُکھ سید پننہِ قبیٖلُک، ژٕ چھُکھ سید، ژٕ چھُکھ آغہٕ، مےٚ چھُ یہِ سورُے حوالہٕ ژےٚ۔ مےٚ چھِ زہرن وٲنِج زٲجمٕژ۔ مےٚ دِ اکھ ترٛیش، ترٛیشہِ دام دِ۔" اِمام زمانن چوو بابہٕ ترٛیش۔ فرمونس، "بس، یہِ چھُ وۄنۍ کمٕے کال، وۄنۍ نیرٕ بہٕ ییٚمہِ دُنیا۔" اِمام حسن عسکری ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاو، یِتھ کٔنۍ عرض کوٚرُم، اِمام زمانن ووت، گِریہِ کوٚرُن، اما جنازٕ تہِ کوٚرنس پانے۔ پننِس بابس کوٚرُن جنازٕ، 5 وُہُر اوس۔ پننِس بابس کوٚرُن جنازٕ۔ تمہِ پتہٕ آو حکوٗمت کہِ طرفہٕ شان و شوکت سان آو دفن کرنہٕ سون مسافر غریب امام۔ مےٚ چھَنہٕ پتہ ییٚمہِ ساتہٕ یہِ دگ للوان آسہِ ہا امام حسن عسکری علیہ السلام، گرِکۍ بٲژ أنٛدۍ أنٛدۍ آسان، تِم آسان صبرٕچ تلقیٖن کران، تِم تہِ آسان ودان۔ بیٚنہِ ٲسٕس، گرِکۍ ٲسٕس۔ بالآخرے اکھ پرٛٮ۪تھ أکِس مرن وٲلِس چھُ ییٖژہن کہِ بہٕ ییٚلہِ مرٕ، مےٚ گٔژھۍ آسٕنۍ بٲژ أنٛدۍ أنٛدۍ۔ شاید کیٛاہ یہِ آسہِ، امام زین العابدینس پتہٕ آسہِ اہلِ بیتن منٛز یہِ رسم، ییٚلہِ یِمو منٛز کانٛہہ نیران آسہِ، پتہٕ یِژھ حالت گژھان آسہِ، یِم آسن ودان کربلٲکِس مسافرس۔ کیازِ بالآخرے یِم چھِ گرِ پننہِ۔ ییٚلہِ یِم ودان آسن، یِم آسہِ پٮ۪وان یاد کہِ سون جد، تٔمِس اوس نہٕ شاندس پٮ۪ٹھ کٕہٕنۍ، تٔمِس اوس نہٕ سۭتۍ کٕہٕنۍ، تٔمِس اوس نہٕ کانٛہہ، أمۍ دیُتُس آب، تٔمِس اوس نہٕ آب چاناون وول کٕہٕنۍ۔ سُہ درٛاو، تٔمۍ ووٚن واریاہن، ییٚلہِ تِم لۄکٕٹۍ شُرۍ نیران ٲسۍ خیمہٕ پٮ۪ٹھٕ، "بابا، آبہٕ دام بنہِ نا؟ اَسہِ حظ چھِ تشنگی وٲنِج زٲجمٕژ۔" یِم شُرۍ کوٗتاہ آب چاہان، لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ سَے کٔرٕن، تلاش کٔرٕن، سوٗزِن یِم اصحاب، یِمن میانٮ۪ن شُرٮ۪ن أنۍتو آب۔ نہ، روزِ عاشورہ کامیاب گوٚو نہٕ کِہیٖنۍ۔ یوٚتانۍ علمدار تہِ گوٚو، آبدار تہِ گوٚو۔ یہِ لفظ چھُ شاید مےٚ باسان شیعن خٲطرٕ واریاہ سخت۔ اَمے چھِ امامی زیادٕ پھِران۔ امام زین العابدینن لیوٚکھ پننہِ امہِ انگشتہٕ مبارکس سۭتۍ اتھ غریب مسافر قبرِ پٮ۪ٹھ، ییٚلہِ سووُن قبرِ پنُن بابہٕ سید الشہداء، أسۍ چھِ تھاوان کانٛہہ نتہٕ کانٛہہ نِشٲنۍ، کٔنۍ چھِ لاگان، ناو چھِ تھاوان، اما أمِس ما اوس کانٛہہ؟ أمۍ لیوٚکھ پننہِ اونٛگجہِ مبارکس سۭتۍ، "هذا قبر الحسین۔" اگر کانٛہہ یپٲرۍ یی، یتھ مقبرس زیارت کرِ، یہِ چھِ قبر میٲنِس بابہٕ سٕنٛز، یہِ چھِ قبر حسین ابن علی ابن ابی طالب سٕنٛز۔ کٔمِس حسین سٕنٛز؟ "الذي قتلوه عطشانا غريبا"، یُس مارنہٕ آو تشنہٕ تہٕ غریب۔ روایت چھِ، پگاہ ییٚلہِ امام ظہور کرِ، فریادہ دی، فریادہ دی، میون جد حسین آو مارنہٕ عطشانا۔ سُہ اوس تریشہِ ہوٚت۔ پرٛٮ۪تھ أکِس لگہِ یہِ تریش کیازِ دِژہس نہٕ؟ یوٗت کیٛاہ اوس؟ اگر فرات پکان اوس، اگر مارُن اوس، شہیٖد کرُن اوس، تریش کیازِ نہٕ؟ یہِ تریش بنے واریاہ مُہِم۔ یہِ تریش بنیو اکھ تیُتھ اکھ ظُلم یُس پرٛٮ۪تھ أکۍ شیٖن پھیُر، یُس پرٛٮ۪تھ أکۍ شیٖن پھیُر۔ ییٚلہِ پرٛٮ۪تھ أکِس ووٚنُکھ، دوٚپہکھ، امام حسینس دِژٕکھ نہٕ تریش کینٛہہ، امام حسینن باین دِژٕکھ نہٕ تریش کینٛہہ، امام حسینن جوانن دِژٕکھ نہٕ تریش کینٛہہ۔ شاید آسہِ سارنٕے اکھ سوال آمُت ذہنس منٛز، اگر تریش دِہنکھ، یِمن گژھِ ہا قوت، یِم لڑہن۔ اَمے چھَہَکھ نہٕ شاید تریش دِژمٕژ کینٛہہ۔ اما ییٚلہِ تِمن ونان، کربلاہس منٛز ووت اکھ مرحلہٕ یہِ تہِ، ییٚلہِ حسین تنہا روٗد، کُنُے زوٚنُے روٗد، اگر عباسس تریش دِہن، أمِس میلہِ ہا قوت۔ اگر حسینس تریش دِہن، أمِس میلہِ ہا طاقت۔ اگر باقین تریش، اگر جناب علی اکبرس تریش دِہن، یہِ روزِ ہا أمِس قوت۔ اما یہِ داغ تھووُکھ سید الشہداہس۔ اکبر آو تریش ژھانڈنہِ، امامس ٲس نہٕ تریش۔ عباس درٛاو تریش اننہِ، اما واپس آو نہٕ کینٛہہ۔ لۄکٕٹۍ شُرۍ ٲسۍ پھِرِ پھِرِ نیران، بابا تریشہِ دام، بابا تریشہِ دام۔ 7مہِ محرم پٮ۪ٹھٕ یُس فریاد اوس خیمہٕ گاہس منٛز، سُہ اوس العطش، العطش۔ ییٚلہِ یہِ تشنگی أسۍ کربلٕچ ونان چھِ، سارنٕے چھُ یہِ سوال گژھان، تہٕ تریشہِ دامہٕ سۭتۍ کیٛاہ گژھِ ہا؟ دپان چھِکھ، یِہوے یوت چھُنہٕ ظُلُم، یُتُے یوت چھُنہٕ ظُلُم۔ اکھ وقتا ووت أمِس مٲلِس، ییٚلہِ یہِ واپس آو، کتہِ پٮ۪ٹھ؟ قتل گاہ پٮ۪ٹھ آو وداع کرنہِ پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن کورٮ۪ن، پننٮ۪ن اولادن۔ اتہِ کوٚرُن کلامہ، زینب، یہِ اصغر دِہن نا مےٚ؟ یہِ شُرِتن معصوم دِہن نا مےٚ؟ یا ابا عبداللہ، أمِس اصغرس کیٛاہ چھُے کرُن؟ أمِس اصغرس کیٛاہ چھُے کرُن؟ بہٕ چھُس یژھان وداع کرٕ پننِس ییٚمِس لۄکٹِس شُرِس کر وداع۔ نہ یُتُے یوت نہٕ، یہِ تُلُن کۄچھِ کٮ۪ٹھ تہٕ درٛاو۔ آلو کروس، ابا عبداللہ، ژےٚ کوٚت چھُے میدان نیُن شُرِتُن؟ یہِ لۄکُٹ بچہٕ کوٚت چھُے میدان نیُن؟ شاید فرمایہِ، بہٕ وٕچھِ یِمن چھا مُسلمٲنی روٗزمٕژ، یِمن چھا انسٲنیت روٗزمٕژ۔ ییٚلہِ میدانس منٛز ووت، یہِ کُنداکھ تُلُن تھوٚد۔ روایت ونان، ساروِیو وُچھ، یہِ لۄکُٹ شُر وُچھ ساروِیو، ییٚمِس بُتھِس رنگ اوس زرد گوٚمُت۔ کیٛاہ ووٚننکھ؟ اے قوم، اسقوا هذا الرضيع۔ اے لوٗکو، تلا یہِ دۄدٕ شُر چانٲوتون ترٛیش۔ یہِ میون اصغر چانٲوتون ترٛیش۔ آیا وٕچھان چھُو نا أمِس کِتھ کٔنۍ چھُ رنگ زرد گوٚمُت؟ یہِ کوٗتاہ ترٛیش چیٚیہِ؟ یہِ کوٗتاہ آب چیٚیہِ؟ عمر سعدن ووٚن، دوٚپنکھ، چھا کانٛہہ یُس امام حسینس ژھۄپہٕ کرنایہِ؟ کیازِ لشکرِ منٛز ییٚلہِ اصغر وٕچھُکھ، دوٚپکھ، یہِ گوٚو وۄنۍ گٹہٕ کار۔ ایا شُرٮ۪ن تہِ چھنا ترٛیش دِنۍ؟ ییٚمِس لۄکٹِس دۄدٕ شُرِس چھنا ترٛیش دِنۍ؟ عمر سعدن وٕچھ، اضطراب گوٚو لشکرِ منٛز۔ دوٚپُن، کُس یُس حسینس ژھۄپہٕ کرنایہِ؟ نا نجیبہ درٛاو، ہُرمُل درٛاو، دوٚپنس، عمر سعد، یِم ثواب گٔے مےٚ۔ حسین بیہناون دۄکھس۔ کیٛاہ کوٚرُن؟ ترٛشاکھل تیٖر تُلُن۔ نشانہٕ کُس؟ لۄکُٹ بچہٕ جناب علی اصغر۔ واے، یہِ ترٛشاکھل تیٖر آو جناب اصغرس کنہِ پٮ۪ٹھ، کنتہ کوٚرنس ذبح۔ امام حسینٕنۍ پۄترٕ دادیو۔ عزادارو، اکھ اکھ نٲر تُلزِ۔ ییٚلہِ اَڈٕ کُل موٗد کۄچھِ پٮ۪ٹھ امامس رودن۔ حال سوار، یِمو سُہ مقام وُچھمُت آسہِ، تِم تُلن نَرِ امام حسینس سۭتۍ، کرو لیل حضرت علی اصغر چاوون تریش۔ ییٚلہِ اَڈٕ کُل موٗد کۄچھِ پٮ۪ٹھ امام، اَدٕ دی فریاد اکبرس تریش۔ دی فریاد اکبرس تریش۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب امام عسکری علیہ الصلوۃ والسلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا، بحق جناب علی اصغر علیہ السلام، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول۔ اسہِ کر با تعزیداران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، ایران و فلسطینس کر نصرت و فتح عطا۔ خداوندا، بحق پیغمبر اکرم صلی اللہ علیہ وآلہ، اسلام و مسلمانن دشمن کرُکھ نیست نابود۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، اسرائیل و امریکہ کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق سید الشہداء علیہ السلام، ولی امر المسلمین امام سید مجتبیٰ خامنہ ای تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، امام مقاومت، رہبر شہید، ولی امر المسلمین امام سید علی خامنہ ای کرُن غریق در بحر رحمت۔ خداوندا، بحق شہداء کربلا و بحق سید الشہداء، شہداء مقاومت و سید الشہداء مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورت۔